मुबर्रक रतन मज यम माह मुबारक रजब पे शुरू गसान तो माह मुबारक रमज़ानस मज तम किस इख्तितामस सत ख़त्म गसान जिंदगी दिचन बे अक लट यमन दोहन मज यमिस खुदा वंद मुतआल तौफीक दी कसब तौफीक करनुक तौफीक दी इबादत मुनाजात रोज़ो नमाजो दुआ यमन शबन तो यमन दोहन मज यथ फजीलत वारिया ज़्यादा नकल गमच आज मासूमीन अलैहिमो सलाम यम दोह यम शब यह फुर्सत गनीमत प्रथ अकिस तमिस खतर युस युमिनून बिल गैब आस यमिस ईमान आसि गैबस पेट यमिस ईमान आसि वजूद खुदावंद मुतआलस पेट यमिस ईमान आसि कि यम ये अमाल अंजाम दिवान युहुंद बेहतरीन जजा तो यहज असली युस इनाम मिले सह हेकि पगह रोजे क़यामत मिल तो तथ दुनियाहस मज यथ वुसअत वारियाह यथ मज वारियाह चीज़ मुहक्कक गसन यम न यथ दुनियाहस मज हेकन गसित तिमन सवाबन कर खुदावंद मुतआल शरीक अथ मुतलिक यम अमाल यम जिक्र आमद करन मुश्तरकातो मज मखसूस शबन खतर इत कन रात शामन ओस बाजी रवायत फरमावान कि अत गोडनिकिस शब जुमास लैलतो रगाइब वनान लैलतो रगाइब गई आरजुवन हुंद शब यम अहले इरफान यम अहले नजर तिम अत शबस मज तिम आमाल बजा अनान तिम नमाज तिम दुआ यम अत शबस मज वारिद गमत तो साई करान यह शब अहया कर तो खुदावंद मुतआल तिहंद आरजू पूर करान इथे कन नमाज यमन दोहन प्रथ शबस मज रकात नमाज यथ सूरह हमद पे सूरह काफिरून पर्न 3 लट पत सूरह तौहीद पर्न पत यह नमाज तमाम गसित वहदानियतुक इकरार करन यम आमाल तो खुसूसन 13 रजब 15 रजब अव्वल रजब या आखिर रजब यम अत मखसूस अस निश नकल करमत उलमाए किरामो तो यमुक मजमू बेहतरीन मफातिहुल जनान यथ मज मुफस्सल अमे आमालन तो इबादतन हन जिक्र मे कोर गोडनेथी अर्ज कि तौफीक गछ आसुन सह तौफीक तिमन मिलान यम कोशिश करान असी नफर बेहमो पत दपो खुदायस बिहती तौफीक दि सह तौफीक मिलान कहें यम कोशिश करान यम तलाश करान साई करान वथन यथ शबस मज यमन दोहन मज कमर गंडन इबादत खतर खुदायस नजदीक गसन खतर खुदाय ति तौफीकाती तिमन पत अता करान यमो मज कह यम अमाल यहज ताकीद आमज करन अज मासूमीन अलैहिमुस्सलाम अख रोज़दार रवायत अज इमाम मूसाए काजिम अलैहिस्सलाम फरमावान कि अखायत माह रजबस मज अख दो रोज़दार बिहिश्त खुदावंद मुतआल तमिस पे वाजिब करान तो रजब अख कोल हुंद नाव यस खुदावंद मुतआलन बिहिश्तस मज दिसमुत यस दोद खत साफ तो माछ खत मदर युस अखा अख दो रजबुक अत मज रोज़दार तो यह नहर यह कोल तम सिंद नाव कर बाजी चीज यतनस कर बह यह अर्ज कि यथ कन क्या कत कर कि कोल माश दोद मसलन यम चीज शराबन तहूर यम चीज अस ब्रोट कुन दिन यम खेवान अत मन मुफसरीन फरमावान कि चूंकि अस तर न अमे वगैर कत फिक्र कहें यथ दुनियास मज आमत सन फिक्र यमे दुनिया सन नजर यमे दुनिया लिजा अस करान कत यमे दुनिया हिसाब
مثلاً أسۍ ییٚلہِ ییٚمہِ دُنیا اَسہِ دَپہِ خۄداے تِژھ کانٛہہ چیٖزا اکھ یۄس نہٕ اَسہِ ذہنَس منٛز یی لِذا أسۍ ہٮ۪کو نہٕ مانوٗس تَتھ سۭتۍ گٔژھِتھ کِہیٖنۍ. خۄداوندِ مُتعال چھُ اَسہِ اَسہِ سۭتۍ یِتھٕے کٔنۍ کَتھ کران بہٕ دِمو تۄہہِ جنت جنت چھُ باغ اکھ باغس منٛز چھِ کُلۍ کُلٮ۪ن پٮ۪ٹھ چھِ مٮ۪وٕ رنگا رنگ مٮ۪وٕ چھِ تُہۍ چھِو ییٚتہِ زحمت کران مٮ۪وٕ کھٮ۪نہٕ خٲطرٕ تَتنَس کٔرِو تُہۍ آرزوٗ مٮ۪وٕ یی پانے أسۍ چھِ ییٚتہِ بِلاخرے سون دُنیٲوی اُموٗرن منٛز چھُ اکھ کھٮ۪ن چٮ۪ن أسۍ چھِ کوٗشِش کران کہِ أسۍ گژھِ اَصٕل کھٮ۪ن چٮ۪ن آسُن پنٕنِس دسترخانس منٛز خۄدا تہِ چھُ اَسہِ یِتھٕے کٔنۍ کَتھ کران بہٕ اَنو تۄہہِ مُرگہٕ بِریان تَتہِ ماچھ دۄد یِم کۄلہٕ یہِ اما حقیٖقت اَمِچ کیاہ چھِ سُہ زانہِ پانے پروردِگار أسۍ سمجاونہٕ خٲطرٕ چھُ قۄرانس منٛز یِمے الفاظ استعمال گٔمٕتۍ یِتھ کٔنۍ أسۍ پننٮ۪ن شُرٮ۪ن مُختٔلِف مرحلن منٛز زندگی ہٕنٛدٮ۪ن کانٛہہ چیٖز سمجاونہٕ خٲطرٕ تِتھ کٔنۍ کتھ چھِ کران یُس تِمن فِکرِ تران عرفان کِس لحاظس منٛز چھِ شُری اَسہِ چھنہٕ پتہ حقیٖقت کیاہ چھِ وۄنۍ چھِ اَسہِ سۭتۍ یِتھٕے یِوان کتھ کرنہٕ أسۍ تہِ چھِ یِتھٕے کٔنۍ پکناوان یہِ اِمام فرماوُن یُس اکھ رجبس منٛز روزٕ دَرِ پتہٕ میلہِ تٔمِس تتہِ کۄل یہِ کۄل چھا یِہے یۄس اَسہِ أنٛدۍ پٔکۍ چھِ آسان وۄنۍ چھِ فرق یِژٕے یٲژ ییٚتہِ چھُ آب پکان تتہِ آسہِ ماچھ پکان یی چھا کِنہٕ نہ بدل کانٛہہ حقیٖقت چھِ سۄ ترِ تٔمِس تمہِ ساتہٕ فِکرِ ییٚلہِ سُہ تتھ مرحلس منٛز واتہِ تہٕ خۄدایس نزدیٖک گژھِ تمہِ ساتہٕ ترِ فِکرِ کیازِ بعضی اقوالن منٛز یِم اسہِ نِش وٲتمٕتۍ چھِ معصوٗمن ہٕنٛدۍ تتہِ چھِ بدلٕے تعبیٖرا اکھ تتہِ چھِ رِضایت تعبیٖر تتہِ چھُ بدل تتہِ چھُنہٕ یِمن باغن تہٕ یِمن کۄلن تہٕ یِمن کُلٮ۪ن تیوٗت اہمیت آمٕژ دِنہٕ کِہیٖنۍ عرفانہٕ لحاظ یِم اہلِ عرفان چھِ یِم اہلِ خۄدا شِنٲسی چھِ تہٕ تقرُبِ خۄدایس حٲصِل کرنہٕ خٲطرٕ چھِ تِمن خٲطرٕ چھِ یِمن رٮ۪تن منٛز غذا یا موقعہٕ أسۍ ونو فُرست یۄس تِمن یِمن رٮ۪تن منٛز اِمام جعفر صادق علیہ الصلوۃ والسلام چھِ رِوایت نقل کران از وجوٗدِ اقدسِ پیغمبرِ اکرم صلی اللہ علیہ وآلہ وسلم کہِ یہِ رٮ۪تھ یُس چھُ یہِ ہسا چھُ خۄداے سُنٛد رٮ۪تھ یہِ رٮ۪تھ چھُ خۄداین مُقرر کوٚرمُت میٲنِس اُمتس استغفار کرنہٕ خٲطرٕ ییٖژاہ میٲنۍ اُمت یتھ رٮ۪تس منٛز استغفار کرِ تیوٗت گژھن تِم خۄداوندِ مُتعالس نزدیٖک لِذا چھِ مُختٔلِف عبارتہٕ استغفارچہِ آمژٕ نقل کرنہٕ مثلاً اکھ عبارت چھِ استغفر اللہ و اسألہ التوبہ یہِ بعضی چھِ لیکھان 1000 لٹہِ گژھِ پرُن بعضی چھِ لیکھان تکرار گژھِ کرُن بعضی استغفار چھِ 100 لٹہِ گژھن پرٕنۍ بعضی استغفار چھِ نہ 1000 لٹہِ گژھن پرٕنۍ چھُ سارنٕے ہُنٛد استغفارٕے یعنی چوٗنٛکہِ یہِ رٮ۪تھ چھُ ماہِ استغفار لِذا چھُ خۄدایس برونٛٹھ کنہِ یہِ بنٛدٕ گژھان مثلاً یتھ رٮ۪تس منٛز 100 لٹہِ ونُن استغفر اللہ الذی لا الہ الا ہو وحدہ لا شریٖک لہ و اتوب الیہ یہِ چھُ اکھ استغفارٕچ اکھ عبارت استغفر اللہ و اتوب الیہ مُختٔلِف عبارت یِم نقل آمژٕ کرنہٕ چھِ کہِ بنٛدٕ کرِ پنُن پان صاف تہٕ پاک امہِ استغفار سۭتۍ گژھِ تٔمِس وجوٗد پاک تاکہِ سُہ ہیٚکہِ تِم چیٖز درک کٔرِتھ یِم یِمن رٮ۪تن منٛز خۄداوندِ مُتعالن مُقرر کٔرمٕتۍ چھِ تہٕ بہتریٖن یُس عبادت چھِ سۄ چھِ یِہے استغفار انسان ہیٚکہِ پکان پکان تہِ استغفار کٔرِتھ انسان ہیٚکہِ نٮ۪مازِ پٮ۪ٹھ تہِ استغفار کٔرِتھ یوٗتاہ خۄداوندِ مُتعال سٕنٛدِ بارگاہہِ منٛز اکھ بنٛدٕ استغفار کرِ تیوٗت چھُ تٔمِس خٲطرٕ وتہٕ یلہٕ گژھان چوٗنٛکہِ یہِ استغفار چھُ امیُک مطلب چھُ أسۍ چھِ ونان أسۍ چھِ کران توبہٕ أسۍ چھِ کران طلبِ بخشِش طلبِ مغفرت خۄدایا أسۍ چھِ ڈٔلمٕتۍ أسۍ یِمو واپس اکھ چھِ لِسٲنی یُس أسۍ ذِکر پرو تسبیٖح رٹو پھِرو یِم استغفارٕکۍ یِم عبارتہٕ پرو بیاکھ چھُ نہ أسۍ چھِ طلبِ آمُرزِش طلبِ استغفار کران مغفرت کران خۄدایس یقیٖن دِوان زبٲنۍ سۭتی یوت چھِنہٕ کران بٔلکہِ یۄس اَسہِ وتھ ترٲومٕژ چھِ تہٕ أسۍ گُمراہ گٔے تتھ وتہِ پٮ۪ٹھ یِتھ چھِ أسۍ پتہٕ استغفار کران کیازِ قۄرانس منٛز تہِ چھُ استغفار چھُنہٕ فقط لِسٲنی کینٛہہ استغفار چھُ تتھ وتہِ پٮ۪ٹھ یُن پتہٕ تتھ پٮ۪ٹھ پکُن تِم عملہِ صالح انجام دِنۍ خۄداوندِ مُتعال ییٚمِس توفیٖق دِیہِ کوٗشِش گژھِ اسہِ سارنٕے ہٕنٛز آسٕنۍ کہِ یہِ رٮ۪تھ گژھِ اسہِ عبادتِ خۄدایس منٛز
گُزرُن تہٕ یہِ رٮ۪تھ یُس خۄدایَن رسوٗلِ خۄدا سٕنٛدِس اُمتَس اکھ تحفہٕ دیُت تہٕ سۄ اُمت گٔژھ ییٖژاہ باشعوٗر بَنٕنۍ کہِ سۄ گٔژھ اَتھ تحفس سۄ قدٕر کَرٕنۍ. یِم چھِ 2-3 رٮ۪تھ پوٗرٕ ؤریَس منٛز یِم چھِ 2-3 رٮ۪تھ. وۄنۍ ییٚمِس یہِ توفیٖق خۄداے دی یِتھ کٔنۍ مےٚ عرض کوٚر بعضی نِباوَن استغفارسٕے پٮ۪ٹھ بعضی نِباوَن 6 رکاتن پٮ۪ٹھ بعضی کَرن نہٕ اَمہِ کھۄتہٕ تہِ ژوٚر مِثلے نٮ۪مازِ حضرت سلمان یِم تہِ چھِ أڑۍ چھِ سوال کَران یہِ کِتھ کٔنۍ چھِ پَرٕنۍ کیٛاہ چھِ پَرٕنۍ. اَڑٮ۪ن چھُ عادت یہِ پَرنَس تِم چھِ یِتھُے یہِ رٮ۪تھ آو تِم چھِ اَتھ نٮ۪مازِ مُراقبت کَران اَتھ پٮ۪ٹھ پَران. بہٕ وَنہٕ کٲشِر پٲٹھۍ اَکھ جُملہٕ اَکھ کہِ یِمن رٮ۪تن أسۍ چھِ خۄداے سٕنٛدِ وَتہِ نِش واریاہ دوٗر گٔمٕتۍ پنٛنیو غفلتو سۭتۍ پنٛنیو گۄنہو سۭتۍ. اَسہِ چھُ ہاوُن یِمن رٮ۪تن پَنُن پان پنٛنِس پروردِگارس یَتھ 6-7 اربن ہِنٛدٮ۪ن دُنیاہس منٛز یَتھ منٛز ییٖتیٛاہ اِنسان لسان بسان چھِ تہٕ مورِدِ عنایتِ رحمتِ پروردِگار چھُ خۄداوندِ مُتعال چھِ تمام پنٕنۍ رحمت تِمن پٮ۪ٹھ شٲمِلِ حال کران کٲنٛسہِ چھُنہٕ رحمت وغٲر تراوان. مگر اَسہِ چھُ یتھ رٮ۪تس منٛز پنُن پان نوٚن کڑُن کہِ خۄدایا بٕے چھُس سُہ یُس ژےٚ زانان چھُے بٕے چھُس سُہ یُس پانس فقیٖر زانان چھُ بٕے چھُس سُہ یُس پانس ڈوٚلمُت ییٚمہِ وتہِ منٛز زانان چھُ بٕے چھُس سُہ یُس چانہِ وتہِ کُن آو چانہِ بارگاہہِ منٛز آو طلبِ مغفرت کرنہِ یہِ وتھ ژھانڈنہِ بٕے چھُس سُہ. ییٚلہِ یہِ ہایہِ پنُن پان تہٕ یِم سایو تلاش کرِ یِمنٕے چھِ ونان رجبیوٗن. یِم چھِ یتھ رٮ۪تس محترم زانان فُرست زانان کہِ یہِ رٮ۪تھ گوٚژھ اسہِ کُنہِ پٲٹھۍ کانٛہہ فٲیدٕ دیُن. أسۍ گٔژھۍ خۄداے سٕنٛدِ تتھ خاص عنایتس شٲمِل گژھٕنۍ کہِ پگاہ یی یِمنٕے عالو اَینا رجبیوٗن. یِمے آسن تِم پگاہ یِمو رجبس احترام کوٚر یِمو پنُن پان تتھ دٲیرس منٛز شٲمِل کوٚر یتھ منٛز خاص عنایت خۄداوندِ مُتعال سٕنٛز ٲس. پگاہ یی یِمنٕے یتھ منٛز رٮ۪وایتن منٛز چھِ کہِ یِمن آسہِ سرن پٮ۪ٹھ تاج یِمن آسہِ اکھ نوٗر پتہٕ کرن سٲری سوال کہِ نۄم کم گٔے. یۄس یہِ جماعتھا پکان چھِ یہِ چھِ سانہِ حالتو منٛزٕ مُختٔلِف کیٛازِ اکھ رٮ۪وایت چھِ صبحن وتھان قیامتُک دۄہ ییٚمہِ ساتہٕ سُہ سوٗرِ اسرافیل وزِ اوریان آسن سٲری کٲنٛسہِ آسہِ نہٕ کٲنٛسہِ ہٕنٛز فِکری آسہِ نہٕ سٲری آسن اوریان. وۄنۍ یی اکھ جماعتھا اکھ یِمن آسہِ لِباس بِہِشتُک لٲگِتھ یِمن آسہِ نوٗر یِمن آسہِ سرن پٮ۪ٹھ تاج سٲری پرژھن یِم کم چھِ. خۄدا کرِ خطاب یِم چھِ رجبیوٗن. یِم چھِ تِم یِمو ماہِ رجبس منٛز مےٚ پان ہوو. یِم چھِ تِم یِم ماہِ رجبس منٛز واپس آے. یِم چھِ تِم یِمو میٲنِس اتھ تحفس قدٕر کٔر. یِم چھِ تِم یِمن چھُ آز خاص اِکرام تہٕ احترام. یہِ چیٖز میلہِ نہٕ اَسہِ ییٚتہِ کینٛہہ اگر أسۍ ماہِ رجب کٮ۪ن شبن دۄہن تہِ عبادت کرو یِم چیٖز میلن نہٕ چوٗنٛکہِ یتھ دُنیاہس منٛز چھِ سۄ ظرفیتٕے. اکھ چیٖز یی ییٚتہِ اَتھِ سۄ اخلٲقی تہٕ تہذیٖبِ نفسُک یُس اکھ سلسلہٕ ماہِ رجبس منٛز شروٗع گژھان چھُ تہٕ اتھ پنٕنۍ خاص اہمیت تہٕ عنایت چھِ سۄ ہٮ۪کن باقٕے لُکھ وٕچھِتھ. سۄ رزالت یۄس اسہِ أنٛدرٕ چھِ تِم غلط عادات یِم چھِ تِمو نِش لبو أسۍ نجات. سُہ چیٖز ہیٚکہِ لُکن اتھِ یِتھ کہِ یہِ اوس راتھ تانۍ بد اخلاق یہِ گوٚو ماہِ رجبس منٛز أمۍ کٔر خاص عبادت أمۍ کوٚر خاص توجہ خۄداوندِ مُتعالس کُن خۄداوندِ سٕنٛدِ بارگاہہِ منٛز گوٚو أمِس منٛز آیہِ اکھ تبدیٖلی. یہِ تبدیٖلی حُسنِ خُلق امہِ کھۄتہٕ بہتریٖن تبدیٖلی چھنہٕ یُس راتھ تانۍ کِہینۍ اوس نہٕ آز بنہِ سُے مورِدِ توجہ سارنٕے. أمِس بدلے طور طٔریٖقہٕ کتھ کرنُک أمِس بدلیو طور طٔریٖقہٕ سونٛچنُک أمِس بدلیو طور طٔریٖقہٕ زندگی کرنُک یی ییٚتہِ اتھِ. مگر امیُک اصل کیٛاہ چھُ یعنی یہِ بدلُن امیُک اصلیت کیٛاہ چھِ یہِ وٕچھو أسۍ سٲری پگاہ روزِ ماشاء اللہ. خۄداوندِ مُتعال کٔرِنۍ بے برکتہِ یِمن معصوٗمن یِہنٛز شہادت یتھ رٮ۪تس منٛز چھِ یِہنٛز ولادت یتھ رٮ۪تس منٛز چھِ اسہِ سارنٕے رجبیوٗنن منٛز شٲمِل. یہِ چھُ بڑٕ مُتبرک رٮ۪تھ یِتھ کٔنۍ تۄہہِ سارنٕے امِچ علمِیت چھو. خاص یِم اتھ منٛز دۄہ چھِ شب چھِ ولادتِ
इमाम बाकर अलैहिस्सलातु वस्सलाम। आज से अख रिवायत इमाम अली नक़ी अलैहिस्सलातु वस्सलाम सच आज अख विलादत यह अख रिवायत ओतर कोरम अर्ज शहादतस पे कि यह अख रिवायत अम खुद मशहूर ज़िलहज 15 ज़िलहज यह अख रिवायत। विलादत इमाम जवाद अथ मज, विलादत अमीर अल मोमिनीन अलैहिस्सलातु वस्सलाम इतिकाफ अथ मज 13 14 15 यम मुतकिफ गसन यमन दोहन, अमल उम्म दाऊद यम करन, 27 रजब अख बोड़ अख अजीम बोड़ दो यथ वनो पूर बशरियत खतर रोज़ मबअस यम सात मबऊस सपुद रसूल अकरम सल्लल्लाहु अलैहि वसल्लम। शहादत इमाम मूसाए काजिम अलैहिस्सलाम पूर यह बरक़ातो सत, यानी यथ मज युस बंद गछि तमिस छुन छांडुन कहीं, तमिस तवस्सुल वारिया यमन सु नी डल हत खुदाय सिंद बारगाह मज तो तिहंद बरकत तम सिंद मुश्किलात गसन आसान। लिजा यमिस अमिस तफसील वुचिन आसि यम किताब सारनी अस गरन मज मफातिहुल जनान, खुदा करिन मोहम्मद आल मोहम्मद तमिस मशहूर यम जहमत कर यमी लिच मुहद्दिस यमिस अस मुहद्दिस कुम्मी ते वनान शेख अब्बास कुम्मी रिजवानुल्लाह ताला अलैह, यमो ये किताब जमा कर तो अस तोहफ थोक अस हेको वनकस किताब वनकस उर्दू पे अंग्रेज पे यमिस यथ जबान मज दस्तरसी आस तथ जबान मज कुरान सत तकरीबन तकरीबन प्रथ शी गरस मज किताब लबन मुतबर किताब यह अत मज सनद छस हंग तो मंग अत मज इबारत आम लेखन कि ब्या किताब यह मफाती तरीकस मज आयतुल्लाह मकारिम शिराजी तिहज ति मफातीहुल क्या तथ मफाती नवीन किन क्या तथ ना यह पूर जहनस मज कह तिमो तहन दुआन सनद साजी कर्म यमन दुआन अत मज सनद कि खुद शेख अब्बास कुम्मी रिजवानुल्लाह ताला बड़ इरफानी शख्सियत, यानी यमन खुदायन दुनियास मज बरज़खी चश्मबाज कर हकीकत इंसान सज वुचान तथ मज जनाब शेख अब्बास कुम्मी रिजवानुल्लाह ताला। यह तोहफ तिहंद तरफ अस गरन मज गन पे गन वह यमिस यूता वनो न त्रो सोरे दपन हे वह जरकिन यह कार कर ना यमिस यूता खुदायन तौफीक दुतमुत। आज शाम वारिया बोड़ नमाज शाम पे यीतिस कालस बिस्तरस अचो तीस काल दुआ, अगर इंसान बाकियन कामन सत वक्त कड़ ओड गंट कड़ 15 मिनट कड़ 20 मिनट कड़ पत कर कह मसलन में इस्तगफार पर दुआ पर या नमाज पर मे बासान रोजमर्र जिंदगी तथ गह खलल। वह अहल इरफान आसन तिम दह जानान मुनासिब कि तिम सारे काम अक तरफ त्रयित यथ काम कुन ज्यादा तवज्जो दिवान। तो खुदा थीन इबादत गुजारन हज ये इबादत कबूल। तो अस करो युत यो दुआ खुदायस कि खुदाया बेहक मोहम्मद आल मोहम्मद अलैहिस्सलाम यह यथ रेतस मज पन्न खास बंदन अता कोरुत यम रातस शब्बेदार रूद दोहस रोजदार रूद अस ति कम कैसा कोशिश करान खुदाया अस कर तम मज बोड़ नसीब अता। इस मौजू यमन मजलिसन हुंद ओस कम कैसा करो इतनस बयान इंशाअल्लाह सो ओस यह कि तफसीर सूरह मुबारक बकरा, सूरह मुबारक बकरा सूरह हमद पत दोयम सूर तमिच तफसीर बिज़बान आयतुल्लाहुल उज़मा इमाम सैयद अली हुसैनी खामनई रहबर मुअज़्ज़म इनक़लाब वली अम्रुल मुस्लिमीन तीस किताब तफसीर सूरह बकरा। तथ तनाजुरस मज अर्ज करान कि तिम फरमावान गोडनिकिस अलिफ लाम मीम ज़ालिकल किताब ला रैब फीहि हुदन लिल मुत्तक़ीन कि इस मुत्तक़ीनन खतर यह किताब हिदायत कुरान अत मज खुदावंद मुतआल यमन मुत्तक़ीनन हिंस खुसूसियात गंजरावान। हालांकि यह सूरह बकरा अत मज मुख्तलिफ मौजूआत इंशाअल्लाह अगर खुदायन तौफीक दुत यह मौजूआत पकनाओ ब्रोट कुन यह कि यह मुत्तक़ीन हसा तिम हमेशा युमिनून बिल गैब यम ईमान
یِمو اوٚنمُت ایٖمان نہ یِم ایٖمان اَنان چھِ یِم روزان اَنان ہمیشہِ یِم ایٖمانَس پٮ۪ٹھ آسان کَتھ غیبَس پٮ۪ٹھ. دوٚیِم اوس یہِ کہِ یِتھُے یِمو خۄدا زون یِتھُے یِمو غیب زون تہٕ غیبِ مُطلق چھُ خۄدا یِتھُے یِمو سُہ زون سانٮ۪ن نظرن تل چھُ دوٗر اَسہِ چھنہٕ پتہ یہِ کِہیٖنۍ شکٕل چھسا نہ چھسا أسۍ چھِ صِفاتو ذٔریعہٕ خۄدا وندِ مُتعالس پرزناوان تہٕ اَتھ غیبس پٮ۪ٹھ چھِ ایٖمان اَنان معادس پٮ۪ٹھ چھِ ایٖمان اَنان یُس نہٕ اَسہِ برونٛٹھ کَنۍ چھُ کِہیٖنۍ. تَمہِ پتہٕ چھُ دوٚیِم ضروٗرت أمِس اِنسانس ییٚمہِ غیبس پٮ۪ٹھ اوٚن بہٕ کرٕ ہا رٲبطہٕ پننِس تٔمِس سۭتۍ ییٚمۍ بہٕ بنومُت چھُس یُس ارتباط یُس رٲبطہٕ بنٛدس تہٕ خۄدایس چھُ آسان وَیُقیٖموٗنَ صَلات سُہ چھُ یہِ مُتقی اِنسان نٮ۪مازِ سۭتۍ برپا کران. یہِ چھُ 5 وقتن أسۍ نٮ۪ماز پران چھِ یہِ چھُ درواقع ارتباط سون خۄدا وندِ مُتعالس نِش. تہٕ پٔتمہِ لٹہِ کوٚرُم عرض کہِ اکھ گٔے نٮ۪ماز پرٕنۍ بیٛاکھ گٔے نٮ۪ماز برپا کرٕنۍ. اکوے جملہٕ کرٕ ییٚتنس عرض نٮ۪ماز پرٕنۍ گٔے یۄس أسۍ نٮ۪ماز پران چھِ مُمکِن چھُ یہِ چھُ لٲزِم بِلاخرے قٲیِم ہیٚکہِ نہٕ نٮ۪ماز تیٖتِس کالس گٔژھِتھ ییٖتِس کالس نہٕ نٮ۪ماز پرنہٕ یی اما کٲفی چھنہٕ نٮ۪ماز پرٕنۍ کِہینۍ. نٮ۪ماز ژھٔرٕے پرٕنۍ چھنہٕ کٲفی ییٖتِس کالس نہٕ یہِ نٮ۪ماز قیام کرِ یعنی أکِس نٮ۪ماز گُزار سٕنٛز زندگی گژھِ تِتھٕے کٔنۍ آسٕنۍ یِتھ کٔنۍ نٮ۪ماز ونان چھِ. یہِ جماعت یۄس نٮ۪ماز پران چھِ یہِ قوم یُس نٮ۪ماز پران چھُ یہِ گژھِ تِتھٕے کٔنۍ آسُن یِتھ کٔنۍ نٮ۪ماز ونان اَتھ چھِ أسۍ وَنان یُقیٖموٗنَ صَلات. ترٛیٚیِم خصوٗصیت یۄس یِمن ہٕنٛز چھِ مُتقیٖنن ہٕنٛز وَمِمَّا رَزَقْنَاهُمْ يُنفِقُونَ یہِ کینٛہہ اَسہِ یِمن دیُتمُت چھُ یہِ کینٛہہ اَسہِ یِمن اکھ چیٖز نہٕ یہِ کینٛہہ اَسہِ یِمن دیُتمُت چھُ تِم چھِ تَمہِ منٛزٕ اِنفاق کران. رہبر فرماوان مُمکِن چھُ یہِ اِنفاق آسہِ زکات تِمن 9 چیٖزن 10 چیٖزن منٛز یۄس اَسہِ زکات چھےٚ مگر ییٚمہِ ساتہٕ ہسا أسۍ قۄرانس مُطالعہ کران چھِ پتہٕ أسۍ باقٕے چیٖزن نظر تراوان چھِ اہلِ بیتِ اطہار علیہم الصلاۃ وسلامن ہٕنٛدٮ۪ن تعلیٖماتن ارشادن پٮ۪ٹھ نظر تراوان چھِ یہِ چھُ اکھ ؤسیع دٲیرٕ یعنی یہِ چھُ اکھ ہُم فِقہی زکات یۄس أسۍ چھِ ونان یہِ چھِ تمہِ نٮ۪بر تمہِ کھۄتہٕ بٔڑ اتھ چھِ وُسعت واریاہ. یِم چھِ تمہِ یہِ تھٲیزیو یاد اگر خۄدا ونہِ کہِ مےٚ دِژ یِمن مال تمہِ منٛز چھِ یِم اِنفاق کران گوٚو باقین چیٖزن منٛز چھُنہٕ اِنفاق تیٚلہِ کِہینۍ. خۄدا چھُ کُلی فرماوان یہِ کینٛہہ تہِ یِمن عطا کوٚر مثلاً خۄداین کٔر مےٚ زندگی عطا خۄداین کوٚر مےٚ صحت عطا خۄداین کوٚر مےٚ آبروٗ عطا خۄداین کوٚر مےٚ علم عطا خۄداین کٔر مےٚ جوٲنی عطا خۄداین کوٚر مےٚ مقام عطا خۄداین کوٚر مےٚ مال عطا خۄداین کوٚر مےٚ اولاد عطا خۄداین یہِ کینٛہہ مےٚ عطا کوٚر یِم چھِ تِم یِم یِمو ساروِیو چیٖزو منٛز اِنفاق کران نہ یِم کہِ فقط پونٛسہٕ یٲتۍ کڑان نہ اِنفاق چھِ کران حسبِ ضروٗرت یِمن تمہِ ساتہٕ ضروٗرت آسان چھِ. تہٕ یِم بے تقوا تہٕ تقوا والٮ۪ن مُمکِن چھُ دۄشوے کران اِنفاق اما یِمن چھِ پانہٕ ؤنۍ فرق. اکھ بحث چھِ ییٚتنس رہبر فرماوان کہِ اِنفاقس چھِ 2 فٲیدٕ. أسۍ چھِ وُنہِ کانٛہہ مُسافِر آو أمِس تُج اَسہِ رۄپیہِ 10 دِژ یا کُنہِ اِدارٕ خٲطرٕ دِژ اَسہِ مثلاً مسجد بناونہٕ خٲطرٕ اِمام بار بناونہٕ خٲطرٕ مدرس بناونہٕ خٲطرٕ یتیٖم خانہٕ بناونہٕ خٲطرٕ منفعت العامہ یِم چیٖز اَسہِ چھِ تمہِ خٲطرٕ دیُت اَسہِ اتھ چھِ 2 فٲیدٕ. اکھ فٲیدٕ چھُ تٔمِس یُس یہِ اِنفاق کران چھُ بیٛاکھ فٲیدٕ چھُ تٔمِس ییٚمِس أسۍ دِوان چھِ. پتہٕ چھِ فرماوان دپان چھِ ہُہ دوٚیِم فٲیدٕ کھۄتہٕ بہتر ہسا چھُ یُس یہِ اِنفاق کران چھُ اتھ تاکیٖد کیازِ چھِ آمٕژ کرنہٕ اِنفاق کٔرِو اتھ منٛز ہسا چھُ ساروی کھۄتہٕ بوٚڑ فٲیدٕ واتان نقدی نقد تٔمِس یُس یہِ اِنفاق کران چھُ. اتھ بحثس منٛز چھِ پتہٕ برونٛٹھ کُن پکان فرماوان کہِ قۄرانس منٛز ہسا چھِ اکھ آیہِ شریٖفہ خۄدا وندِ مُتعال چھُ فرماوان وَمَن یوٗقَ شُحَّ نَفْسِهِ فَأُولَٰئِکَ هُمُ الْمُفْلِحُونَ. فلاح یعنی رستگٲری فلاح یعنی کامیٲبی فلاح یعنی سعادت مندی یتھ دُنیاہس منٛز تہِ تہٕ ہُتھ دُنیاہس منٛز. خۄدا ہسا چھُ ونان یُس پننہِ نفسہٕ نِش دوٗر کرِ بُخل تہٕ ہِرس 2 چیٖز دوٗر کرِ سُہ ہسا چھُ رستگار.
پتہٕ فرماوان دپان آز ہسا چھُ اصلی مسلہٕ یِہوے یِم چھِ 2 چیٖز ہرس گٔے لالٕچ یعنی بہٕ گژھٕ سورُے رٹُن پانس اتھِ میٲنۍ خزانہٕ گژھن روزٕنۍ بٔرِتھ بہٕ گژھٕ تمام دولت گٔژھ مے میلٕنۍ یہِ گٔے لالٕچ دوٚیِم چھُ وۄنۍ یہِ اگر کٲنٛسہِ جان طریٖقس منٛز تہِ یہِ آسہِ کہِ بہٕ چھُس کٲم کران مےٚ اگر آز 1,00,000 چھُ مےٚ گژھِ پگاہ بنٕنۍ 5 لچھ غلط چھُنہٕ یہِ کینٛہہ بہٕ ہسا کماو کٲم چھُس کران حلال طریٖقس منٛز چھُس کماوان مےٚ گٔژھ ثروت گژھٕنۍ زیادٕ اتھ تناظرس منٛز چھُ یہِ صحیح مگر یہِ ہسا چھُ بیاکھ اکھ مسلہٕ چھُ اتھ ییٚلہِ بۄخل یِوان یعنی میٲنۍ خزانہٕ گژھن بٔرِتھ روزٕنۍ بہٕ خرچاو نہٕ کِہینۍ بہٕ ہسا تھاو یہِ أتی یِم ہسا چھِ 2 بٮ۪مارِ یِم واریاہ خطرناک أکِس انسانس چھِ ہمیشہِ روزِ جمع کران خرٕچ کرنہٕ کٕہٕنۍ اتھ چھِ ونان شوہ شیٖن ہاے تہٕ ہاے أمِس چھِ 2 بٮ۪مارِ لجمژٕ اکی ساتہٕ یہِ چھُ جمع تہِ کران مگر خرچاوان تہِ چھُنہٕ کِہینۍ تہٕ وۄنۍ اگر خۄدا رٔچھِن أمِس یہِ دیٖنی فکر ٲس نہٕ کِہینۍ کمایہِ یہِ حلال وتہِ تہٕ حرام وتہِ تہِ گوٚو یہِ مخلوٗط تمہِ پتہٕ خرچایہِ نہٕ یہِ چھُ بیاکھ اکھ مسلہٕ دپان اصل یِم ہسا دُنیاہس منٛز ؤنکیٚس مُشکِل چھِ تتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ مُشکِل یِہوے کہِ أکِس انسانس ییٚلہِ لالٕچ گژھِ تہٕ خرچاوُن ہیٚکہِ نہٕ کِہینۍ أسۍ ہسا چھِ واریاہ ؤنکیٚس یتھ دُنیاہس منٛز وٕچھان کہِ واریاہ نفر چھِ یِم ہسا پنٕنۍ زندگی بدلاوان چھِ ییٚلہِ تِمن کانٛہہ مقام میلان چھُ تۄہہِ آسیو وٕچھمُت کہِ لُکھ چھِ رۄپے خرچاوان مگر تِمن گٔژھ قۄدرت اتھس منٛز یِنۍ یعنی تِمن اگر خزانن خزانہٕ آسن تِم کرن یہِ خٲلی مگر کمہِ خٲطرٕ تِم گژھن کُنہِ چیٖزس پٮ۪ٹھ حٲوی گژھٕنۍ امے چھِ فرماوان دپان قۄدرتُک نشہٕ چھُ ساروِیو نشو کھۄتہٕ خطرناک شرابُک نشہٕ چرسُک نشہٕ یہِ اتھ چھُ انسانس علاج مگر ییٚمِس یہِ نشہٕ گوٚو نا کہِ بہٕ گژھٕ حکوٗمت کرٕنۍ مےٚ گژھِ کانٛہہ قۄدرت میلٕنۍ یہِ نشہٕ چھُ واریاہ خطرناک امے چھِ دپان گرٕ کِس خاندارس چھِ واریاہ ذمہٕ دٲری آسان چوٗنکہِ سُہ چھُ 5 بٲژن ہیڈ کران یہِ سُہ وۄنۍ تی چھُ گژھان اگر خۄدا رٔچھِنۍ أمِس یہِ دٮ۪ماغس منٛز کھوٚت یہِ چھُ بڑٕ مُشکِل گژھان یِم فرماوان کہِ أسۍ ہسا چھِ وٕچھان کہِ واریاہ چھِ یتھ دُنیاہس منٛز یِوان مِثلے جانور ہمہا الفہا تِہُنٛد غم کیاہ چھُ آسان کھیوٚن چیوٚن أسۍ ہسا چھِ تغیٖر دِوان پننہِ زندگی تہِ یِتھٕے کٔنۍ مِثال دِوان واریاہن یِمن حکوٗمتن ہٕنٛدۍ ہیڈ چھِ تِم عام ہسا عام وٕچھ مےٚ تِم یِہنٛز زندگی بدلے ییٚلہِ یُس تِمن مقام میوٗل تِہنٛز زندگی بدلے تِہنٛدۍ خرچہٕ اخراجات گٔے ژٔرۍ پتہٕ ووٚن تِمن ہے تُہۍ کیازِ یوٗتاہ پانس پٮ۪ٹھ خرٕچ کران درحالے کہِ واریاہ چیٖز چھِ یِمن پٮ۪ٹھ تُہۍ خرچ ہیٚکِو کٔرِتھ دپان ہے أسۍ ٲسۍ راتھ معموٗلی انسان وۄنۍ بنے أسۍ مثلاً کُنہِ مُلکٕکۍ بادشاہ بنے ہیڈ بنے حکوٗمتن اَسہِ گژھِ ہا وۄنۍ سۄے زندگی آسٕنۍ یۄس زندگی اَسہِ گۄڈٕ ٲس اتھ گژھِ تبدیٖلی مثلاً اکھ نفر چھُ یہِ چھُ مثلاً ₹5,000 سوٗٹ انان لاگان ₹1,000 پلو لاگان أتھۍ منٛز بنیو یہِ حکوٗمتس نفر چھُ سُے مگر یہِ چھُ یکدم 2 لچھن ہُنٛد پلو لاگان 4 لچھن ہٕنٛدۍ پلو لاگان أمِس چھِ ونان فرق کیاہ پیٚیہِ بِلاخرے یہِ چھُکھ تہِ چھُکھ ژٕ ہو اگر ژےٚ شخصیت چھے اگر ژٕ تتھ لایق چھُکھ یتھ مقامس لایق چھُ چٲنۍ پلو لاگٕنۍ ییٖتیاہ درٛوٚگۍ چھنہٕ کانٛہہ فرق پیٚوان کینٛہہ چون یہِ مثلاً اوٚتانۍ اوسُکھ ژٕ ₹100,000 گرس کھیاناوان وٕنکیٚس چھُکھ ژٕ مثلاً آبہٕ بٲتل چٮ۪وان ₹1,00,000 ہو امہِ سۭتۍ کیاہ گژھِ دپان ہے بِلاخرے مےٚ چھُ بدلیو وۄنۍ سٹیٹس بہٕ گوٚوس وۄنۍ تھوٚد حالا اَسہِ چھُنہٕ اسلام منع کران یِم جان جان چیٖز استعمال کرنس کینٛہہ یہِ چھُنہٕ کُنہِ جایہِ البتہ حسبِ حیثیت مگر وۄنۍ چھُ اکھ حٲکِم أمِس چھِ کینٛہہ ذمہٕ دٲری آسان یہِ چھُ حکوٗمت کران لُکن پٮ۪ٹھ ییٚلہِ یہِ پنُن پان بالکُل الگ بنایہِ أمِس چھُ رِشتہٕ ژھٮ۪نان لُکن سۭتۍ مثلاً کانٛہہ حٲکِما وٕچھوُن تُہۍ سُہ یی کُنہِ جایہِ کُنہِ گامس منٛز کُنہِ شہرس منٛز کُنہِ محلس منٛز یی اتہِ آسہِ أمِس جلسہٕ آسٮ۪س یا کانٛہہ میٖٹنٛگ آسٮ۪س وۄنۍ اَنہِ سُہ چایہِ پیالہٕ تہِ اورے پتہٕ دپان تٔمِس ہے ییٚتہِ چھِ یِمو لُکو یِمن ژےٚ سۭتۍ محبت چھُ چٲنۍ عقیٖدت چھِ یِمو چھُ چایہِ پیالہٕ کوٚرمُت تیار دپ نہ بہٕ ہٮ۪کہٕ نہٕ یہِ چٮ۪تھ کِہینۍ یہِ چایہِ پیالہٕ آسہِ اتھ آسان لٔگمٕتۍ ₹50 یُس أمِس چایہِ پیالہٕ چھُ سُہ آسہِ 5,000
أمس ونان مثلا ژےٚ کیٛاہ گژھی یٔڑ دۄد کری اگر ژٕ یہِ چاے چٮ۪کھ دپان نہ میون سٹیٹس چھُنہٕ وۄنۍ اِجازت دِوان اَتھ کِہیٖنۍ پتہٕ فرمان دپان بازی ہسا چھِ ٹھیٖک وَلو ژےٚ کم چھِ چوٗنٛکہِ تِم چھِ أکِس آیڈیالجی فالو آسان کران تِم چھِنہٕ اَمہِ خٲطرٕ زینان کینٛہہ کہِ اَسہِ چھُ وۄنۍ پانس پٮ۪ٹھ خرٕچ کرُن فقط پانس پٮ۪ٹھ بیٚیہِ کرو نہ تِم چھِ أکِس تِم چھِ روزان اَمہِ حسابہٕ ٹھیٖک اِسلام ہسا چھُ اکھ نِظام دِوان خۄدا وندِ مُتعال چھُ حسبِ یُتھ اِنسان کوٗشِش کرِ تلاش کرِ تٔمِس چھُ تَمے حسابہٕ خۄدا وندِ مُتعال عنایت تہِ کران اما یہِ نفسس پٮ۪ٹھ اِنسان سٕنٛدِس نفسس پٮ۪ٹھ یوٗتاہ تاکیٖد کران چھُ خۄدا تربیت کرنٕچ یوٗتاہ تاکیٖد چھُ کران دیٖن اسلام تربیت کرنٕچ تیوٗتاہ چھُنہٕ کُنے بعضی دیٖن ہسا چھِ ونان مگر تِم چھِ ونان تُہۍ ییٚلہِ پنُن نفس بنٲیِو تۄہہِ چھُو نہٕ پتہٕ دُنیاہس سۭتۍ لین دین اسلام چھُ ونان نہ تُہۍ کٔرِو پنُن نفس تربیت امہِ خٲطرٕ کہِ تُہۍ ہیٚکِو دُنیاہس منٛز زندٕ روٗزِتھ تہٕ اصل پٲٹھۍ ہیٚکِو زندگی کٔرِتھ وۄنۍ ییٚلہِ تۄہہِ خۄداین دِتوٗ تۄہہِ کٔرٕو کوٗشش تۄہہِ کٔرٕو تلاش تۄہہِ آو حلال وتہِ مگر تۄہہِ گوٚو أنٛدرٕ اکھ چیٖز کہِ یہِ گوٚژھ مے نِش روزُن یہِ گوٚژھ نہٕ مےٚ نِش ژلُن کِہینۍ تۄہہِ منٛز چھِ اکھ بٔڑ صفت ختم گژھان سۄ گٔے انفاقٕچ یُس انفاق واریاہ اہمیت تھاوان چھُ اسلٲمی تناظُرس منٛز خۄداین دِژو تۄہہِ دولت تُہۍ چھِو پننس پانس پٮ۪ٹھ خرٕچ کران یہِ تۄہہِ ضروٗرت تتھ چھُنہٕ خۄدا ونان زٕہٕنۍ کہِ تُہۍ مہٕ کٔرِو تہِ خرچ یہِ تۄہہِ ضروٗرت چھُ نہ کٔرِو یہِ تۄہہِ ضروٗرت چھُ مثلاً اکھ جماعتھا گٔے تِم بنے زیادٕ مذہبی تِمن دوٚپُکھ ہے خُمس چھُ ییٚلہِ وۄنۍ فضیٖلت ونہِ ہا خُمسٕکۍ احکام ونہِ ہا تِمو دوٚپ ٹھیٖک خُمس چھُ کرُن یہِ سۭتۍ وونہکھ دوٚپکھ ہے خُمس چھُ ییٚلہِ تُہۍ خرٕچ کٔرِو پتہٕ یہِ تۄہہِ ہُریو تتھ چھُ کڑُن خُمس تِمو دوٚپ یہِ چھِ جان عبادت تِمو لوٚج کنجوٗسی کرٕنۍ پانس خرچاونس پٮ۪ٹھ مثلاً اگر تِم اوٚتانۍ رۄپیہِ دہ خرچاوان ٲسۍ وۄنۍ خرچو تِمو رۄپے امہِ سۭتۍ پیٚو تِہنٛزِ زندگی پٮ۪ٹھ اثر تِمن ووٚنُکھ ہے تۄہہِ کیازِ کوٚروٕ نہٕ ؤریس منٛز پننس پانس پٮ۪ٹھ خرٕچ دوٚپکھ ہے اسہِ ٲس بٔڑ کٲم کرٕنۍ سُہ کیاہ اوس کرُن ؤری پتہٕ اوس اسہِ خُمس دیُن یہِ چھُ اکھ طبقہٕ بیاکھ طبقہٕ چھُ یہِ کہِ مےٚ بچہِ ؤری پتہٕ بچہِ مےٚ اکھ رقم یتھ مےٚ خُمس کڑُن چھُ بہٕ کرٕ کٲم ؤری گژھن برونٛٹھ 3 رٮ۪تھ کرٕ بہٕ اتھ کینٛہہ دِمہٕ کٲنٛسہِ قرض چندس منٛز تھاو نہٕ کِہینۍ دِمہٕ کٲنٛسہِ قرض یا دپہٕ مثلاً زنانہِ دِمہٕ ہدیہِ دپس ہے یہِ چھِ مےٚ 1,00,000 رۄپیہِ یہِ گٔے ژےٚ میانہِ طرفہٕ ہدیہِ مگر امہِ نیتہٕ نہٕ بہٕ چھُس تٔمِس ہدیہِ دِوان بٔلکہِ امہِ نیت نہٕ کہِ بہٕ چھُس بچان خُمسہٕ نِش یِم چھِ 2 طبقہٕ دۄشوے چھِ گاٹس منٛز دۄشوے چھِ نۄقصانس منٛز دۄشوے چھِ تمہِ فکرِ نِش عٲری تمہِ فکرِ نِش خٲلی یۄس فکر صحیح اسلام چھُ ونان نہ زندگی کٔرِو بہتریٖن یہِ تۄہہِ خرٕچ کرُن چھُ گٔژھِو کٔرِو یہِ تۄہہِ خرچاوُن چھُ خرچٲیِو یہِ تۄہہِ خرچہِ ہُریمان وۄنۍ چھُ یہِ نہٕ تۄہہِ وۄنۍ ضروٗرت گٔژھِو کٔرِو انفاق دِیِو تِمن یِمن ضروٗرت چھِ اکھ نۄقطہٕ چھُ ییٚتنس رہبر فرماوان یُس اہمیتُک حٲمِل چھُ سُہ چھُ یہِ کہِ چانہِ انفاقہٕ سۭتۍ گٔژھ کانٛہہ خلا پوٗرٕ گژھُن یہِ چھُ مُہِم أسۍ چھِ الحمدُاللہ یِم تہِ مُسلمان یتھ رویہِ زٔمیٖنس پٮ۪ٹھ چھِ اکثر بالاتفاق آسان انفاق کران تتھ منٛز آسان أڑۍ تیُتھ انفاق کران سُہ آسہِ نہٕ لگان کُنی أڑۍ آسان تیُتھ انفاق کران یُس حقیٖقی انفاق آسان چھُ امہِ برونٛٹھ تہِ چھُ مےٚ اکہِ لٹہِ عرض کوٚرمُت اگر تۄہہِ یاد آسہِ رہبر چھُ أکِس تفسیٖرس منٛز فرماوان کہِ خۄداین ہسا دِژ دولت کینٛژن نفرن تِمو کوٚر حلال قصبہٕ کار خۄداین دِژٕکھ دولت تِمو خرچو پانس پٮ۪ٹھ امہِ پتہٕ چھِ تِمن تیٖژ دولت تِم چھِ تیُتھ کار کران یہِ دولت چھُ واریاہ ہُران یہِ چھُ ہُران امہِ پتہٕ چھِ یِم دپان ہے خۄداین ہسا دِژ اسہِ چھنہٕ وۄنۍ ییٖژاہ ضروٗرت کینٛہہ اسہِ کٔر انویسٹ پانس منٛز اسہِ کٔر سرمایہِ گُزٲری تہِ اسہِ چھُ کاروبار تہِ چلان اسہِ چھُ سورُے گرٕ بار ٹھیٖک چلان أسۍ سا کرہو یہِ خۄداے سٕنٛدِ وتہِ منٛز خرچ یتھ خۄداین اکھ عظیٖم مرتبہٕ دیُتمُت چھُ نیت تہِ چھکھ صحیح دپان چھِ نہ لِلہ کرو باقٕے چیٖزن منٛز کرو نہٕ کینٛہہ لِلہ کرو یِم ہسا چھِ خرچ کران یہِ دولت چھِ خرچ کران چھِ باسان یہِ واریاہ دولت یۄس خرچ گژھان چھِ بے ناوِ انفاق امیُک جزا نسا میلہِ نہٕ یِمن پگاہ قیامتس منٛز کِہینۍ ییٚلہِ کہِ یِم اُمیدوار آسن اسہِ چھِ دولت خرٕچ کٔرمٕژ اسہِ سا میلہِ انفاق
اگر أسۍ یتھ آیہِ ہٕنٛدِس تناظرس منٛز وٕچھو مما رزقناہم یہِ مےٚ گنٛزرٲے مثلاً کٲنٛسہِ چھُنہٕ علم کوٚرمُت عطا سُہ دپہِ بہٕ ہسا کرٕ یہِ علم انفاق کرٕ بہٕ اتھ چھِ ثواب پننہِ جایہِ اتھ چھِ اجر مگر واریاہ نفر ہسا چھِ تِم یِم پگاہ روزِ قیامت امیُک حسرت کھٮ۪ن کہِ اسے انفاق کوٚر اسہِ کیازِ مِلیو نہٕ جزا تِم ییٚلہِ پرژھن تِمن یی یہِ وننہٕ کہِ یتھ تۄہہِ انفاق ییٚمہِ خٲطرٕ کوٚروٕ تمہِ سۭتۍ گٔے نہٕ کٕہٕنۍ تہِ ضروٗرت تمہِ گامٕچ تمہِ علاقٕچ تمہِ محلٕچ تٔمِس شخصہٕ سٕنٛز پوٗرٕ کِہینۍ پتہٕ چھِ دِوان تِم مثال دپان ییٚمِس چندس منٛز 100 رۄپیہِ آسہِ تٔمِس اگر 10 رۄپیہِ دِمو أمِس کیٛاہ فٲیدٕ یی جُز یی کہِ أمِس بڑِ رۄپے أمِس گژھِ وۄنۍ 110 تُہۍ وٕچھو أمِس ضروٗرت کیٛاہ چھُ اگر تُہۍ یژھان انفاق کرُن چھُو تۄہہِ گژھِو کانٛہہ خلا پوٗرٕ کرٕنۍ کانٛہہ ضروٗرت گژھِو تۄہہِ پوٗرٕ کرٕنۍ اگر تۄہہِ خۄدایَن دِتُو انفاق کرنہٕ انفاق وٕچھو أمِس ضروٗرت کیٛاہ چھُ أمِس چھا پلو پوشاکٕچ ضوٚرتھ دِیوٗس سُہ أمِس چھا بتہٕ مینٛڈِچ ضوٚرتھ دِیوٗس سُہ أمِس چھا صحتس منٛز مسلہٕ پیوٚمُت تہٕ أمِس چھُ ڈاکٹرس فیٖس ضوٚرتھ دِیوٗس سُہ وۄنۍ اگر تُہۍ أمِس تہِ دِیِو یہِ نہٕ أمِس ضروٗرت تۄہہِ چھُو وٲنجہِ دٲرِس رۄہنہٕ ژوٚٹان لوگمُت مگر سُہ لگہِ نہٕ کُنہِ چوٗنٛکہِ یہِ چھُ نظام خۄدا چھُنہٕ ہنٛگ تہٕ منٛگ مُتقیٖن مما رزقناہم ينفقون تہٕ یُس انفاق کران یِم چھِ کلماتِ رہبرِ معظم یُس یہِ انفاق کرن وول آسہِ یہِ گژھِ یِمن ضروٗرتن ہٕنٛز پہچان آسُن تھاوان پتہٕ دِوان مثال دپان اکھ نفر ہسا گٔے أکِس علاقس منٛز یِمو دوٚپ أسۍ ہسا کرو یتھ علاقس ییٚلہِ گٔے اور پٔچ نہٕ گٲڑۍ کِہینۍ دوٚپکھ کیٛاہ دٔلیٖل یورٕ چھُنہٕ سڑکٕے یورٕ چھنہٕ سڑکٕے اور چھِ کوٚٹ سڑک یِمو کٔر کٲم نفر 5-6 سمے یِمو کٔر رۄپیہِ تہٕ یِمو بنٲو یِمن سڑک یِمن گوٚو پننہِ جایہِ اسہِ کوٚر اکھ بٔڑ کٲم خۄداے سٕنٛدِ وتہِ منٛز أکِس علاقس دِژ اسہِ سڑک ییٚلہِ یِمو بنٲو سورُے گوٚو یِم بیٖٹھۍ یِمو أنۍ یِم گامہٕ وٲلۍ برونٛٹھ کُن یِم علاقہٕ وٲلۍ أنِکھ برونٛٹھ کُن دوٚپکھ ہے خۄدایَن دیُت اسہِ توفیٖق تۄہہِ خدمت کرنس تۄہہِ اوسوٕ نہٕ سڑک تۄہہِ کوٚروٕ امہِ پتہٕ آیہِ اتِکۍ دوٚپکھ ہے تۄہہِ ہسا کٔت دِژو اسہِ سڑک أسۍ چھِ تُہنٛدۍ بڑٕ مشہوٗر مگر مسلہٕ نسا اوس نہٕ اسہِ سڑک کِہینۍ أسۍ ٲسۍ ہُے پُرٕے پرکان چاہے پیدٔلۍ چاہے ریڈس پٮ۪ٹھ چاہے گُرِس پٮ۪ٹھ أسۍ ٲسۍ یہِ ضروٗرت ٲس سٲنۍ پوٗرٕ اسہِ سا اوس آب ضوٚرتھ سٲنۍ ضروٗرت چھِ آب چوٗنٛکہِ اسہِ چھُنہٕ آب ییٚتہِ کِہینۍ رہبر فرمایہِ یہِ سورُے انفاق گوٚو ضایہِ قبل از یہِ کہِ یِم یِہن انفاق کرنہِ قبل از یہِ کہِ یِم پونٛسہٕ خرچاوہن یِم گژھن اتھ علاقس منٛز یِمن پرژھہن تۄہہِ کم ضروٗرت چھِ تِم یِم تۄہہِ فوری چھِ أسۍ کرہو تٔتھۍ پٮ۪ٹھ نہ وۄنۍ اگر بہٕ مثلاً اکھ چیٖز دِمہٕ یی نہٕ اتھِ کِہینۍ بہٕ بناو بلڈنٛگ یی اتھِ کھسہِ میون بورڈ یی اتھِ پتہٕ روزِ مِنتھا یِمن 7 پیٖرین مےٚ کیٛاہ کوٚر یِمن اکھ انفاق اکھ کوٚرُم تہٕ بیٚیہِ چھُس بہٕ خۄدایس نِش خۄداے چھُ مقروٗض مےٚ نِش کہِ مےٚ چھُ تٔمۍ سٕنٛدٮ۪ن بنٛدن خٲر کوٚرمُت تہٕ مےٚ گژھِ خۄداے وۄنۍ امیُک جزا دیُن خۄدا ونان نہ یہِ ہیٚکہِ نہٕ بٔنِتھ کِہینۍ کیازِ انفاق یُس چھُ تتھ چھُ خۄدا ونان تُہۍ ہسا چھُو یہِ انفاق یا ایُّہا الذیٖنَ آمنوٗ مُؤمِنن لا تُبطِلوٗ صدقاتکم بالمن والعذى پنٕنۍ یِم صدقات مہٕ کٔرِو ضایہِ مِنت تھٲیِو تِمن یا کٔرِوُکھ اذیت مےٚ ہسا بنوو ہُہ بازی چھِ ییٚتہِ تہِ کٔشیٖرِ منٛز تِم چھِ بٔڑۍ بٔڑۍ کٲم واریاہ بجہِ کامہِ کران واریاہ بجہِ کامہِ مگر تِہُنٛد ناو چھُنہٕ کُنی جایہِ تِم چھِ لچھن منٛز دِوان پونٛسہٕ مگر شرط چھُ تتھ آسان یہِ کہِ ناو میون گژھی نہٕ کُنہِ جایہِ آسُن بعضی چیٖز چھِ کُنہِ ساتہٕ وٲجِب گژھِ یُن اتھِ یہِ چھُ رِوایتِ امامِ صادق علیہ الصلوۃ والسلام کہِ خۄدایَن چھِ یِم وٲجِبات کٔرمٕتۍ تِم چھِ آشکار کرٕنۍ مثلاً أسۍ چھِ نٮ۪ماز پران أسۍ ہٮ۪کو نہٕ ژوٗرِ ژھیٚپ کٔرِتھ کینٛہہ یہِ چھِ پران آشکار کُنہِ ساتہٕ چھِ انفاق کرُن وٲجِب یہِ گژھِ آشکار گژھُن مُستحب گژھن ژوٗرِ ژھیٚپرو نٮ۪ماز شب چھُ مُستحب یہِ چھُنہٕ نٮ۪ماز ژوٗژِ پٮ۪ٹھ پرُن یِتھ کٔنۍ مےٚ عرض کوٚر یہِ چھُ کمرس منٛز تتھ پرُن یور نہٕ کانٛہہ یِوان گژھان آسہِ کِہینۍ تتنس ییٚتنس تُہۍ ٲسِو تہٕ خۄدا آسہِ اگر وۄنۍ مُستحب انفاق کرٕنۍ چھِ انفاق گژھِ تِتھ کٔنۍ گژھِ بیٚیِس ترُن فِکرِ کیازِ یانۍ کٲنٛسہِ فِکرِ تہٕ گوٚو بہٕ چھُس مِنت تٔمِس تھاوان اگر وۄنۍ یہِ سسٹمیٹِک آسہِ تیٚلہِ چھُ اتھ فٲیدٕ اگر یہِ انڈیوجول آسہِ تیٚلہِ چھُس فٲیدٕ کم
فٲیدٕ چھُس کم کیازِ بہٕ کوٗتاہ ہٮ۪کہٕ 10 فقیٖرن دِتھ یِم حقیٖقتن ضروٗرت منٛد محتاج چھِ بہٕ کوٗتاہ ہٮ۪کہٕ تِمن دِتھ وۄنۍ اگر اکھ نظام بنہِ تِم ہٮ۪کن آباد گٔژھِتھ مُمکِن چھُ تتھ نظامس منٛز سُہ نظام بنہِ تِتھ کٔنۍ سُہ وَنہِ کہِ نہ وٲجِب چھُ یتھ چیٖزس پٮ۪ٹھ اِنفاق کرُن مُمکِن چھُ تِم کرن سُہ آشکار تتھ چھُنہٕ مسلہٕ وۄنۍ اگر کٲنٛسہِ ہُنٛد اِنفاق کرُن تشویٖق بنہِ بیٚیِس اِنفاق کرنس یہِ پزِ آشکار کرُن نتہٕ حقیٖقت اِنفاق چھُ یہِ گژھِ ژوٗرِ ژھیٚپۍ کرُن اتھ پٮ۪ٹھ چھِ رٮ۪وایات تہِ اتھ پٮ۪ٹھ چھِ آیات تہِ یِم دلالت چھِ کران اتھ پٮ۪ٹھ کہِ اِنفاق گژھِ کرُن ژوٗرِ ژھیٚپۍ مگر یہِ چیٖز چھُ ضروٗرت خۄداے چھُ اتھ واریاہ أتھۍ سورہ بقرہس منٛز چھُ واریاہن آیتن منٛز خۄدا وندِ مُتعال مُختلف قٕسم امہِ اِنفاقٕکۍ بیان کران طور طریٖقہٕ بیان کران یہِ کیازِ چھُ موضوٗع بحث قرآن یۄس ہدایت چھِ خۄداے سٕنٛدِ طرفہٕ تمام انسانن تہٕ خصوٗصن مُتقیٖنن چوٗنٛکہِ یہِ چھِ اکھ خاص کٲم یُس مُتقیٖن ہٮ۪کن کٔرِتھ اگر اِنفاق رٮ۪واج لبہِ کُنہِ معاشرس منٛز تتہِ گژھن اقتصٲدی مسٲیل 99% حل پانے أسۍ چھِ کماوان خۄدا رٔچھِنۍ أسۍ ونو نہٕ اَسہِ چھِ لالٕچ خۄدا رٔچھِنۍ امہِ نِش أسۍ کرو پرٛٮ۪تھ کانٛہہ مال جمع مگر بخُل تہِ چھُنہٕ یہِ غلط چیٖز تہِ ونو نہٕ بخُل تہِ چھُنہٕ کینٛہہ دِوان چھِ مگر اَسہِ چھنہٕ پَیی دیُن کَتھ چھُ اَسہِ چھنہٕ پَیی دیُن کوٗتاہ چھُ اَسہِ چھنہٕ پَیی دیُن کیاہ چھُ دیُن کیاہ چھُ مثلاً دُعا کرُن یہِ چھُ طریٖقُک اکھ اِنفاق کٲنٛسہِ ہٕنٛدِ خٲطرٕ دُعا کرُن مگر ہمیشہِ لگہِ دُعا أسۍ چھِ کھالان أپیٖل کٲنٛسہِ ہٕنٛز سوشل میٖڈیاہس پٮ۪ٹھ أمِس حظ چھِ بِچارس کِڈنی فیل گوٚمُت أمِس چھُ اِمیٖجیٹ کینٛہہ پونٛسہٕ ضروٗرت فوری یہِ گژھِ ہا بِچارٕ کرناے علاج اگر أمِس توٗل لوٚگ یہِ گژھِ مٔتھِتھ اتہِ نہ چلہِ نہٕ خۄدا کٔرنَے عافیت خۄدا دِنَے شفا یہِ گژھِ آسُن مگر یہِ چھُ ژھانڈان کیٛاہ پونٛسہٕ بہٕ دپہٕ بہٕ کرے دُعا نہ یہِ اِنفاق چھُنہٕ صحیح کہِ أمِس چھِ پونٛسہٕ ضوٚرتھ ژےٚ یوٗتاہ حیثیت ژےٚ ترٛاوُس ژےٚ چھِ 100 رۄپیہِ حیثیت ژےٚ چھِ 1000 رۄپیہِ دِس امہِ پتہٕ کروس دُعا یہِ چھُ صحیح ژٕ گژھکھ دس دُعا ہُہ بِچور مرِ رۄپیہِ دہو موٗجوٗب یہِ چھُنہٕ صحیح اِنفاق کِہینۍ کُنہِ ساتہٕ چھِ 10 ضوٚرتھ ژٕ چھُکھ دِوان 5 یہِ تہِ چھُنہٕ صحیح ییٚمہِ ساتہٕ ژےٚ محتاج ٲے برونٛٹھ کُن فقیٖر ٲے برونٛٹھ کُن ژٕ وٕچھ أمِس کیٛاہ ضروٗرت چانہِ سۭتۍ کۄس ضروٗرت گژھِ اگر أمِس اکہِ وقتُک کھٮ۪نٕے میلہِ دِس مگر تیُتھ مہٕ کرُن اَسہِ آو اوترٕ اکھ ضروٗرت مندا کینسر چھُ زنانہِ تٔمِس چھِ پیٚوان تٔمۍ سٕنٛز أپیٖل تہِ کھٲج اَسہِ حسرت وٕچھِو تُہۍ کیاہ چھُ تٔمِس کوٚرُکھ سوشل میٖڈیا چھِ وٕنکیٚس مُختٔلِف یِوان یِم چھِ پتہٕ بناوان أمِس ویٖڈیو اکھ پتہٕ چھِ یِم کھالان سوشل میٖڈیاہس دۄہے خٲر آسان تٔمِس واریاہ آمٕتۍ سوشل میٖڈیاہس کھٲلِتھ چھُ سُہ ونان مےٚ آیہِ 15,000 رۄپیہِ ییٚلہِ کہِ تٔمِس رٮ۪تس منٛز کۭتۍ تام ڈوز چھِ پیٚوان زنانہِ دِنۍ کورِ چھس تِم چھس پیٚوان پانہٕ چھُس پیٚوان زنانہِ سۭتۍ روزُن یہِ گوٚو کارٕ تل تہِ دۄیہِ خٲر آسان تٔمِس تتھ آسان کومینٹ 100,000 منٛز آمٕتۍ لچھن منٛز آمٕتۍ خۄدا بخشنٲے شفا خۄدا کرنٲے زنانہِ شفایہِ کٲمِل عطا مگر دِتہس کۭتیاہ 15,000 نۄقصان کیاہ گوٚو امہِ سۭتۍ نۄقصان گوٚو یِم تٔمِس وۄنۍ دِوان ٲسۍ کٲنٛسہِ ٲس پتہ یہِ چھُ محتاج کانٛہہ اوسُس گرُک خرچہٕ پکناوان سُہ ہیٚکہِ نہٕ تٔمِس 20,000 ڈوزٕ خٲطرٕ دِتھ مگر تٔمِس ٲس پتہ أمِس چھُ گرس منٛز رۄپیس 2,000 لگان رٮ۪تس خرچہٕ یِم کرٕ بہٕ کانٛہہ اوسُس دپان مثلاً کانٛہہ دپہِ حظ بہٕ دِمے أمِس کورِ ہُنٛد فیٖس لڑکہٕ سُنٛد فیٖس کُنہِ تہِ طریٖقہٕ تِمو ییٚلہِ وٕچھ سوشل میٖڈیاہس کھوٚت تہِ تِمن کیاہ گٔے پننہِ جایہِ أمِس آسہِ اورٕ وۄنۍ لچھِ بوٚد آمُت یہِ گوٚو بدتل تہِ بِچور یِم وۄنۍ دِوان ٲسۍ تِم تہِ کھٔتۍ پتھ اِنفاقٕے گوٚو نہٕ کُنہِ جایہِ اِنفاقٕے گوٚو أمِس چھُ یہِ چھُ لٔگِتھ پننٮ۪ن گرِکٮ۪ن سۭتۍ أمِس چھُنہٕ کار تہِ یِوان کرنہٕ أمِس آسہِ رٮ۪تس رۄپیس 2-4-5 ساس گرس خرچ اِنفاق گوٚو سُہ کانٛہہ دپہِ بہٕ ہسا چلاو چون گرٕ یہِ تہِ کَرَتھ ژٕ تھوڑا ٹھیٖک پیٖک یہِ گوٚو اِنفاق اکھ ضروٗرت گٔے پوٗرٕ بیاکھ وَنہِ ہے بہٕ ہسا کرے ژےٚ چھِ شُرۍ پران یِہُنٛد فیٖس گوٚو مےٚ بیاکھ دپٮ۪س بہٕ اَنَے کِتاب بیاکھ دپٮ۪س بہٕ اَنَے وردی ضروٗرت چھنہ أمِس اب صاحبہِ ثروت وَنہِ دپٮ۪س ہے چلو 10 ڈوز دِمے بہٕ ژےٚ بہٕ تُلہٕ رۄپیہِ 100 تراوس سُہ تہِ تراوس یِتھ کٔنۍ اَتھٕ پھِرِتھ یُتھ نہٕ کانٛہہ وٕچھ یہِ چھُ پانس سۭتۍ تہِ مزاق کران أمِس سۭتۍ تہِ مزاق کران خۄدایس سۭتۍ تہِ مزاق کران ہو
असल इन्फाक छ यह, असल इन्फाक छ यह कि म्यानि कह चीज दिन सत गछि अस ٲلِم उस्ताद अगो यथ यम पोंस हेवान खुदायन यमन इल्म अता कोरमुत कुन सात बिहतन कह घंटा कड़तन कंस अकिस जाहिलस युस बिचोर छांडान आस मे गोस इल्म के नूर सत जहल चलन बिहतन तमिस तर्तनस अख मसल इल्मी फिक्री इन्फाक अमिस जरूरत अस जरूरत मसलन अक खास सब्जेक्ट यहां कि यथ सब्जेक्टस मज अगर यह कौम ब्रोट पकि यह हेकि प्रथ लिहाज तरक्की यीथन यह इल्म इन इन्फाक कर बह कर सह इल्म इन्फाक बह कर सह इल्म बह कर तथ पे युस मे कुन बकार लगान नतीजतन कह खला कर मे पूर कह अगर कह तशखीस दिवान मानी यमि इल्मी इन्फाक सह खला पूर गसान बेहतर इन्फाक कर यह इस्लाम तरबियत करान अख वॉलंटियर बन उखरिजत लिन्नास लुकन हिंस खदमत कर इन्फाक रहबर फरमान कुन सात पे अकिस मोमिनस पनुन नामूस पनुन आबिरू पनुन इज्जत इन्फाक करुन करन अकिस वन हकीकत कह मसला मुआशरस मज समाजस मज गोमुत यह हकीकत यह वन मगर अत मज इम्कान कि यम दुश्मन तिम गिंदन अम सिंदिस इज्जतस तो आबरूस रहबर फरमान आबरू लगिन दावस लुक करियो आगा अत हदस तान इन्फाक आबरू जू खत टोट मसलन तुम वो यम बड़ बड़ यमो हता खुद पैगंबर अकरम गो बाकी खुद पैगंबर अकरम सल्लल्लाहु मबूज गई तिमो दोप यम लुक जाहिल यम हकीकत निश दूर बह करनावक यम हकीकतस निश आगा तिमन क्या कोरुक मस्खर कोर मुख्तलिफ तरीके अजियत आजार वातन नासजा वन हक आबिरू तुहन त्रोक दावस पे रसूल अकरम सल्लल्लाहु अलैहि वसल्लम त्रो क्या इज्जत दिन वोल कुस खुदा ये खुदा सिंद वत मज इज्जत राव इंसान सह तमिस आसमानस काला वन तन कुस क्या वन बह अगर हकस पे मसल कहें अगर हक तथ पे अगर आबरू कंस राय सह आबरू इन्फाकस मज गो इन्फाक वत गस आसन पता इन्फाक क्या कर सह गसन पता तुथ चीज गस इन्फाक कर कुन लगी अगर इंसान वारिया बोड़ चीज ते इन्फाक कर तथ गस समझुन क्या कम इन्फाक करन वलिस मिलान सह ताल्लुक चटान ताल्लुक तमिस दिली मोहब्बत पोसन सत मकामस सत आबरूस सत शुरन सत यथ चीजस सत इन्फाक करन सह ताल्लुक छाना ये ताल्लुक छोन सह आजाद गसान युस आजाद गो सह बड़ काम कर महकूम रूद युस गुलाम रूद गुलामस नश एक्सपेक्ट इंसान कर बज काम कह सारी खुद बड़ गुलामी नफ्स गुलामी मे रोपये मे नफ्स यहान कि बह कड़ मे तुम बारहा वोनमुत तुम आजमयू अमीर अल मोमिनीन अलैहिस्सलातु वस्सलाम फरमान ये तुम मुबतला गो इक्तिसादी मुश्किलस मज माली मुश्किल यो पोस आसनो न कारोबार करियो खुदायस सत पछस अर्ज करान मौला कित कन कारोबार करन खुदायस सत कित कन फरमान इन्फाक करियो खुदा सिंद वत मज दियो ये तुम खुदा सिंद वत मज 10 दियो सह दियो और 7 कि खुदा कंस मिनत थवान कहें अम्मा यह सारी कर अम्मा इन्फाक इन्फाक सह चीज यथ मे निश कह कीमत सह चीज इन्फाक कर मे निश बे अर्जिश सह खुदा सिंद वत बह गस गर अत वच बह फेरन छुनमुत और यह फकीर बह तुल तमिस तो दिम करन बह हूर चोर पन्ने नाव जनतुक बाग पन्ने नाव च वन फेरन लाग हक दोपुत आज तूर ये यम बिचारन पिलान बह सा कर इन्फाक पन जैकेट पन गरम पलव वुच यम पलव अगर थवक लाग यम अगर लागक पत करक इन्फाक सही
اگر دپکھ مےٚ لگنٕے نہٕ یِم چھِ ژھیٚنمٕتۍ یِم چھِ دۄدریمٕتۍ تمہِ پتہٕ دپکھ بہٕ دِمہٕ فقیٖرِ یہِ چھُکھ دھوکہٕ دِوان ژٕ پانس یہِ چھُنہٕ صحیح انفاق کینٛہہ انفاق کٔرِو پننیو بہتریٖن مالو منٛز لن تنالوا البر حتى تنفقوا مما تحبون یہِ تۄہہِ پسنٛد آسیو تۄہہِ چھُو خۄدایَن پونٛسہٕ دِمٕتۍ تۄہہِ اوسوُ پرُس پھٮ۪رن یِہُس اوٚنوُ نوٚو سُہ پھٮ۪رن چھُنہٕ ژھیوٚنمُت سُہ چھُ صحیح لٲگِو تہٕ لٲگِو تۄہہِ دوٚپوُ نہ أسۍ اَنو نوٚو أتھۍ منٛز آو فقیٖر تُلِو دِیِو تٔمِس سُہ چھُ صحیح سُہ ہیٚکِو تُہۍ لٲگِتھ نہ اکھ چھُ پرٲنِس صندوٗقس منٛز اوسمُت سُہ چھُ گگرو تہِ اوٚڑ کھیوٚمُت اوٚڑ چھُ مےٚ کھیوٚمُت وۄنۍ آو فقیٖر تہٕ مِنتھ تھاووس 7 پیٖرٮ۪ن مےٚ ہسا دِتُے ژےٚ سردی بچاونہٕ خٲطرٕ پھٮ۪رن نہ أکِس نفرس چھِ 500 رۄپیہِ ضوٚرتھ أمِس دِیِو تُہۍ 10 رۄپیہِ أمِس کیٛاہ گژھِ تمہِ سۭتۍ گژھِ سُہ کینٛہہ نہ تۄہہِ وٕچھان تۄہہِ یہِ 10 رۄپیہِ دِوان اگر 4 نفر وٕچھن یِم نِیت آسان کران أسۍ دِمو أمِس کینٛہہ تِمن آسہِ شک کہِ ییٚمۍ بٔڑۍ مٔہنی دیُت أمِس کیٛاہ تام لِذا أمِس ٲس رۄپیس 500 أمِس آسان تِم وۄنۍ اگر أسۍ دِمو یہِ چھِ ایٚکٕسٹرا یہِ گوٚو ہُمو 4 تل تہِ بیاکھ یہِ کہِ چندٕ منٛز کڑُن پتہٕ وٕچھُن ارداہہِ حساب کرُن تتھ اوٚنٛگجہِ سۭتۍ یِتھ کٔنۍ کرُن پتہٕ کڑُن ژھیوٚنمُت 10 رۄپیُن سُہ کرُن انفاق نہ اسلام چھُنہٕ یہِ مانان کینٛہہ کارٕبار کٔرِو خۄدایس سۭتۍ یہِ کیٛاہ چھُو تہِ لٲگِو برونٛٹھ کُن چندٕ منٛز درٛاو 500 ترٛاو برونٛٹھ کُن 500 چھُ برونٛٹھ کُن نیران دِلہِ مُبارک چھُ پتھ گژھان پکان جِگرِ نازنیٖن چھُ آسان کھنجہِ کھنجہِ گٔژھِتھ پتھ کُن یہِ گوٚو تاوُن پیوٚو ہتھ داو مۄکلیوس نہ یہِ کُس انفاق گوٚو خۄدایس سۭتۍ ییٚلہِ بہٕ یِتھ کٔنۍ کار کرٕ خۄدا کرِ مےٚ تِتھٕے کٔنۍ اورٕ واپس خۄداے چھُ یُتھ بہٕ دِمہٕ تیُتھُے چھُ خۄداے ییٚلہِ وٕچھان چھِ أمۍ کوٚڑ چندٕ منٛز أمِس کیٛاہ درٛاو أمۍ وٕچھ نہٕ یہِ أمِس 10 درٛاوا 100 درٛاے سا 5 دِتُن نہ اَمہِ نِیت کہِ بہٕ کڑٕ کم تریٖن پونٛسہٕ نہ مےٚ یہِ نیرِ یہِ ترٛاو بہٕ خۄداے سُنٛد ییٚلہِ أمۍ وٕچھ 500 أمۍ تُل تہٕ أمِس گوٚو نہٕ دِلس کِہینۍ خۄداے دِمو بہٕ دِمے ژےٚ 5 لچھ ییٚلہِ ژٕ سونٛچکھ ژٕ وٕچھکھ ژےٚ سوٗزی مےٚ عیال پنُن یہِ چھُ محتاج ژٕ ہیٚککھ نہٕ أمۍ سُنٛد احتیاج دوٗر کٔرِتھ بہٕ تہِ کرٕ نہٕ ہوا آب دۄہے گاسہٕ واسہٕ چھِ گژھ کھٮ۪تھ ژٕ ژھانڈکھ کانٛہہ بوٚڑ مقام ژٕ ژھانڈکھ کانٛہہ بٔڑ کانٛہہ کٲم نہ سۄ بنہِ نہٕ ییٚتہِ کِہینۍ ییٖتِس کالس نہٕ ژٕ کارٕبار کرکھ تہٕ بیاکھ اکھ کتھ انفاق کرِ کُس یُس پانہٕ فقیٖر آسہِ حتاکہِ رٮ۪وایتن منٛز چھُ اسہِ انفاقس چھِ تمہِ ساتہٕ زیادٕ درجات ییٚلہِ انسان پانہٕ مُشکلس منٛز پھسیومُت آسہِ تمہِ ساتہٕ ییٚلہِ انفاق کران چھُ اتھ چھِ درجات الگ کہِ بہٕ آسہٕ پانہٕ رۄپین 10 محتاج اور یی کانٛہہ محتاج تٔمِس دِمہٕ ہو یِتھ کٔنۍ اہلِ بیتِ اطہار علیہم السلام ییٚلہِ تِمن یتیٖمو مسکیٖنو فقیٖر یِوان أسیٖر یِوان چھِ تِم کیٛاہ چھِ کران تِم چھِ یہِ تِمن پنُن آسان تہِ چھِ تُلان تہٕ ییٚلہِ کہِ پانس ضوٚرتھ آسان چھےٚ تِم چھِ پانس ضوٚرتھ تِم چھِ تُلان دِوان حضرت زہرا سلام اللہ علیہا چھِ مہرِنۍ ٲسِتھ مہرِنۍ پلو تُلان دِوان پانس چھُ ضوٚرتھ دِوان اتھ چھُ پنُن اجر اتھ چھُ اکھ الگ مگر اکھ مسلہٕ چھُ یہِ کہِ انفاق ہیٚکہِ سُہ کٲم تیٚلہِ کٔرِتھ ییٚلہِ تٔمۍ سٕنٛز ضروٗریاتہِ زندگی پوٗرٕ گژھان آسان یِتھ کٔنۍ مےٚ عرض کوٚر قرآن تہِ چھُ اتھ پٮ۪ٹھ دلالت کران رِوایت تہِ چھِ کران پنُن پان کٔرِو پننِس پانس پٮ۪ٹھ کٔرِو خرٕچ خۄدایَن چھُو دیُتمُت تمہِ پتہٕ کٔرِو انفاق ہو پتہٕ چھِ یِم تِم واتان ہیوٚر یِم پننہِ منٛز تہِ دِوان چھِ یا ایُہا الذیٖنَ آمنوٗ انفقوٗ مِن طیبات پاک چیٖزو منٛز یہِ تۄہہِ چیٖز پسنٛد چھُو تِمو چیٖزو منٛز وۄنۍ گژھِ یہِ آسُن یتھ قومس نہٕ آسہِ سُہ کیٛاہ کرِ یہِ چھُ اکھ مسلہٕ یتھ قومس نہٕ وۄنۍ آسہِ مثلاً أسۍ چھِ اکھ قوما ییٚتنس أسۍ چھِ مُسلمان أسۍ چھِ خۄدایس پٮ۪ٹھ یقیٖن تھاوان أسۍ چھِ ونان نسا سانہِ طرفہٕ گژھِ تِم اعمال انجام یِنۍ دِنہٕ یِم اعمال خۄدا وندِ مُتعال اسہِ ونان أسۍ تہِ چھِ کوٗشش کران أسۍ گٔژھۍ مُتقیٖنن منٛز شٲمِل گژھٕنۍ ہو اکھ چھُ یہِ کہِ اسہِ نِش چھُ اکھ حاجت منٛد یِوان أمِس چھُ مکانہٕ خٲطرٕ ضوٚرتھ أمِس چھُ کوٗر نکھٕ والٕنۍ چھس ضوٚرتھ أمِس چھُ کھٮ۪ن چٮ۪ن خٲطرٕ ضوٚرتھ ہو اسہِ گوٚژھ کینٛہہ چندس آسُن یُس قوم اقتصٲدی لحاظ قوی آسہِ سُہ ہیٚکہِ بٔڑۍ انفاق کٔرِتھ مثلاً یِتُے یوت نہٕ کینٛہہ یتھ قومس چھُ اکھ یونیورسٹی ضوٚرتھ ہو یتھ قومس چھُ اکھ ہسپتال ضوٚرتھ یتھ قومس چھُ اکھ کالیج ضوٚرتھ یتھ قومس چھُ اکھ انسٹیوٗشن ضوٚرتھ یہِ کُس دی یہِ دِن تِم یِم انفاق کرن وٲلۍ آسن مثلاً ییٚلہِ تۄہہِ خۄدا وندِ مُتعالن دیُتمُت اوسنو تیٚلہِ ہیٚکو یہِ خانہ حضرت زہرا بنٲیِتھ اگر نہٕ آسیو یہِ کتہِ بنہِ ہا صحیح چھا کِنہٕ نہ
कहाँ 10,000 कहाँ 1,000 कहाँ 500 कहाँ तम खोत चोर कहाँ लछ बोध तिम तमो लछन मज यथ दुत खुब ये वन अगर यह कौम इख्तिसादी लिहाज कमजोर गो असर कत पे पे तिमन चीजन पे मनफातुल आम्मा न बनन स्कूल न बनन कॉलेज न बनन यतीम खान न हेको मोहताजन दुआ कह अथ रोट न हेको पन्ने खतर तिम चीज बनयित यम अस सारनी फायदेमंद आसान मिन हैसुल कौम वह कौम पथ करन न गि पानस सुम आसन न गि बे कंस अथ रोट करन यह इख्तिसादी लिहाज कमजोर करन यस वनकस सन मज काम चलान तुम वो यम सीरीज वो तुम मुख्तलिफ हाला यह आमदन कर कि बड़ पॉलिसिया वल ये गो लुख बिचार मरन पत वथन नई सर वापस यानी इख्तिसादी मुहासर कशिर कौम वुछान वनकस यथ कौमस न पानस सुम आस सह गि बीस इस कौम पान मुश्किलस मज आस मे तुम अम ब्रो वोनमुत कह चीज वनकिस दुनिया मज कह टैग लगाव वगैर कर कह टैग गस लगन पत् काम कर तो सह टैग गस बड़ असल तथ गसन अक्सर कर कबूल मसलन अख मसला कि तुम नसा छो कनेक्टिविटी कह तुम एक जाय पे बे जाय तान जल्दी हेकान वातित कहें तो अम खतर हसा कड़ो सड़क गो ठीक वह सड़क यह द्राय यह बड़ काम इंसान और योर जल्दी हेकान वातित वारिया मसाइल अम सत हल गसान मगर यम सात यह सड़क कड़न यह वुचुन कि यह सड़क गि यहज जरूरियात पूर कर यमन गि नुकसान गसन कहें मसलन अख वक्ता यह कौम तिथ काम करान कि यमन जरूरी यमन गि बेस इलाकस तान 4 लेन सड़क आसिन ताकि यम हेकन यह पन माल और योर पकन अगर न आसि यिंदिस कारोबारस पे असर पेवान गो ठीक गो यमन गि आसिन यह यमन जरूरत यमन गि आसिन अम पत ब्याख मनसूब बनाने नसा मसलन बेमनिस तो बुलवाडस करो पान वन यह करोन कनेक्ट मगर करोन यह बे तरीक मसन सड़क वन निमो ट्रेन मसलन हो हवास पे नीन सो ना मिसाल यम पे तुलो यह निमोन अम सह बेमनुक हे बुलवाड वात जल्दी बुलवाड हे बेमनुक सवाल करो बेमनुक अगर बुलवाड वात कर क्या अमिस मिले अत कह बुलवाडुक अगर बेमिन वात अमिस मिले अत कह यह रॉपये 10 मर जेनान कि अगर यह ओतान बस मज यी अमिस गसान 10 लाख नुकसान अगर यह टैक्सी मज यी अमिस गसान 7 लाख नुकसान अगर यह पन्ने गाड़ी मज यी अमिस गसान 2 लाख नुकसान वन अगर यह ट्रेन मज आव अमिस 10 लाख नफा ना तुथ कुसा कह बरअक्स यह ट्रेन यह पटर कड़नस मन अत मन बिल्डिंग वुडान अत मन जमीन गसान तूता फायदे हो अकल वन जरूरत यह प्रोजेक्ट कर यह मज दो रात आव रिपोर्ट आव 27 किलोमीटर कड़ ट्रेन हज पटर लागन 27 किलोमीटर 7 लाख कुल ह्यान यमन मज ूंठ कुल ूंठ कुल 20 वरियन 30 वरियन लोगमुत यह वनकस दिवान फल अम इन्वेस्टमेंट कर्मुत 7 लाख कुल ह्यान 27 किलोमीटर ट्रेन ये पे योद गसान करोड़ बद कारोबार अम सर यूता नुकसान गसान तूता फायदे ना तूता फायदे च कर क्या यह कनेक्ट कर कनेक्ट कम खतर कर नतीज क्या गमन बिचार जमीन गो इन 30 वरियन कुल गई तम क्या लागन वह 2 नुकसान गई गो यह नुकसान कि यह वनकस तैयार सह गो खत्म अत वन जवाब दपान मुमकिन क्या वो नबर कुल ये वनकस लागान यह तुम 30 वरियन पे दमो वरियस मज यस तुज पन पहचान तुंद पन चीज सह कोत गो यम बेमार वनकस वस तम कमो सत वस
سٲنۍ بُزرگ یِم برونٛٹھ ٲسۍ تِم ٲسۍ نہٕ ژوٗنٛٹھۍ کھٮ۪وان تِم تہِ ٲسۍ نہٕ ژوٗنٛٹھۍ کھٮ۪وان تِم تہِ ٲسۍ نہٕ تِمے چیٖز کھٮ۪وان یِم أسۍ آز کھٮ۪وان اَدٕ تِم کِتھ کٔنۍ ٲسۍ 100 ؤری کَڑان تہٕ اَسہِ چھِ وۄنۍ 40 کینسر تہٕ بَلاے گژھان کَمہِ سۭتۍ أسۍ تہِ چھِنہ یِمے کھٮ۪وان اَسہِ کیٛاہ گوٚو پرٛٮ۪تھ کُنہِ علاقَس چھُ پَنُن اکھ مٮ۪وٕ آسان سبزی آسان تَمہِ کہِ ماحولیاتہٕ حِساب چوٗنٛکہِ یُس یہِ سُہ کیپٹلِسٹ ذہن ژاو پونٛسہٕ اَسہِ گوٚژھ راتو رات گژھن أسۍ أمیٖر اَمہِ سۭتۍ یہِ تہِ چھُ ٹھیٖک أسۍ کَرو ٹیکنالجی یوٗز کَرٕنۍ تہِ پَزِ اِقتصاد بَڑِ مگر کَتھ قۭمتَس پٮ۪ٹھ پَنُن کَرو ختم اکھ گوٚو ہُمن ہُنٛد نۄقصان کہِ یہِ وٕنکیٚس اوس سُہ مۄکلیو سورُے دوٚیِم گوٚو یہِ کہِ یِوان تِمن دِنہٕ سُہ چھُیی نہٕ کٲشُر سُہ چھُ اِٹلی پٮ۪ٹھٕ مےٚ کَریو اوترٕ اوس مےٚ اوٚنمُت اکھ نفر اور دوٚپمَس ہے مےٚ وَن تہٕ ژٕ اکھ چیٖز یہِ أسۍ اِٹلی پٮ۪ٹھ کُلۍ اَنو اِٹلی پٮ۪ٹھ واتن کُلۍ تِکیازِ وۄپداوو نہٕ ییٚتی دوٚپُن اَتھ حظ چھِ 60% گژھان پرٛوڈَکشَن کَم ییٚلہِ أسۍ ییٚتہِ وۄپداوان چھِ ہُہ نفر دَہ بیٚہن ساینٹِسٹ بیٚہن تِم وٕچھن یہِ کِتھ کٔنۍ گژھِ ٹھیٖک اَسہِ ما چھِ پَتہ پگہہ گٔژھۍ تَن ییٚتہِ ہیوٚر بۄن کینٛہہ موسمَس یہِ ما چھِ پَتہ یہِ کِتھ کٔنۍ روزِ ٹھیٖک اَتھ ہیٚکہِ پگہہ ییٚتہِ ہیٚکہِ کانٛہہ ییٚتہِ کہِ حِساب کانٛہہ تیُتھ چیٖزا کٕلایمیٹِک چینج گٔژھِتھ اِٹلی وٲلۍ وَنن دَپان ہے نسا اَسہِ اوس یوٚتانۍ یہِ ٹھیٖک بنومُت اَمہِ پَتہٕ نسا چھَنہٕ اَسہِ پَتہ گٔے 100 کنالہٕ زایہِ یُس اَسہِ ییٚتہِ پَنُن چھُ سُہ چھُ اَسہِ پَتہٕے تَتھ شِش تِلہٕ کَتُر لٔگۍ تَن تَتھ کیٛاہ تہِ گژھِ تَن یہِ وَتہٕ کَرٮ۪کھ مٔنٛزۍ بنٛد مٮ۪وٕ تھووُکھ منٛزٕ باگ ٹھیٖک باقٕے باقٕے چیٖز یِم گٔے ماز تہِ مۄکلیو کۄکَر تہِ مۄکلے ٹھوٗلَن ہیوٚتُکھ کیٛاہ تام بخشُن کیٛاہ تام گوٚو کیٛاہ تام دَپان نسا ترٛٲیِکھ یَلَے زٔہر کِنۍ اگر أسۍ بیٚیہِ تناظُر وٕچھو یِم چیٖز بِلکُل یِم اَمِکۍ ڈِپاٹمنٹ چھِ یِمن چھُ فرض اگر کانٛہہ غلط چیٖز کران چھُ سُہ چھُ بنٛد کَرُن مگر اگر بیٚیہِ تناظُر واتو کہِ بِلاخرے یِم چیٖز اگر بنٛد گژھن یِم اَتھ سۭتۍ وابستہٕ نفر چھِ یِتھ کٔنۍ اوترٕ کوٚرُم عرض بٹھن ہُنٛد یِم اَتھ سۭتۍ وابستہٕ وۄنۍ یِمن کیٛاہ چھُ کَرُن یِم ٲسۍ نا رۄپیہِ دہ کماوان یِم کوٚت گژھن وۄنۍ یِم پونٛسہٕ یِہنٛدِ ذٔریعہٕ یِوان ٲسۍ بنٛد چھُ ٹھیٖک کَرُن مگر آلٹرنیٹ کیٛاہ چھُ اَمہِ سۭتۍ کیٛاہ گوٚو اِقتِصٲدی بحران آو قومَس اِقتِصٲدی بحران ییٚلہِ آو أمۍ أنۍ بحران باقٕے تہِ أمۍ أنۍ واریاہ قٕسمٕکۍ بحران سۭتۍ سۭتۍ یورٕ ترٲیِکھ اَسہِ بٔڑۍ بٔڑۍ سکوٗل یِمن 5,000 8,000 رۄپیہِ فیٖس چھُ یِم اَتھ منٛز شُرۍ گژھن یہِ چھِ اَسہِ پَتہ یِم بَنن IAS تہِ یِم بَنن IPS تہِ یِم بَنن فارِن سٔروِس منٛز تہِ یِمے آسن بیروکریٹ تہِ یِمے آسن مِنِسٹر تہِ یِمے ہوٚب وۄنۍ یِم عام لُکھ چھِ یِم اوٚتانۍ کاروبار کران ٲسۍ یِم تہِ ہٮ۪کن پَنٕنۍ شُرۍ اَتہِ ترٲیِتھ یِمن گٔے پونٛسے ختم یِم کوٚت کرن یِمن کوٚت چھُ تراوٕنۍ سرکٲرۍ سکوٗلَس منٛز سرکٲرۍ سکوٗلَس منٛز چھنہٕ تَتہِ چھِ موجہِ زٕ مٔنٛزۍ گژھان درٛاو ہسا کانٛہہ نفرا یہِ ہسا اوس سرکٲرۍ سکوٗلَس منٛز پَران أمۍ ہیٚتۍ 90% مارکٕس سٲری درٛایا نہ ییٖتیٛاہ پرٛایویٹ سکوٗلَن منٛز نیران تیوٗتاہ چھا سرکٲرۍ سکوٗلَس ریشو نہ یِم کوٚت گژھن أتھۍ یِمن کیٛاہ چھُ کَرُن یِم لگن نہٕ چپرٲسۍ تہِ کُنہِ یِم ما لگن کُنے پگہہ یِمن کیٛاہ چھِ کَرُن موٚزوٗرۍ اوٚتان ٲسۍ بِہارٕکۍ یور یِوان وۄنۍ چھُ یِمن گژھُن بِہار تہٕ اَتہِ اگر تَتہِ پَتہٕ ترٛٲیِکھ اگر چوب دِتِہَکھ اگر دوٚپہَکھ تُہۍ پٔرِو سون یہِ أسۍ چھِ وَنان تی پٔرِو تُہۍ نَتہٕ دِمو نہٕ کِہیٖنۍ اگر ترٛٲیِکھ ہٮ۪کن رۄپیہِ دہ کمٲیِتھ یہِ وۄنۍ وٕنکیٚس اورٕ یِوان چھُ یِم ویٖڈیوز وٕنکیٚس یِوان چھُ مُمکِن چھُ کانٛہہ آسہِ یژھان بہٕ کرٕ ہا وۄنۍ نیٚبرٕ کاروبار 2019 پٮ۪ٹھ ووٚنُکھ نہ اَسہِ وۄنۍ چھُو تُہۍ سٲنی وۄنۍ دَپہِ ہے وۄنۍ کَرٕ بہٕ بیٚیِس پنٕنِس علاقَس منٛز کاروبار ییٚمہِ ساتہٕ یہِ ویٖڈیو وٕچھان چھُ یہِ چھُ دَپان بہتر چھُ مَرُن گرے بہٕ گژھٕ نہٕ کِہیٖنۍ ییٚلہِ نہٕ یہِ اور گژھِ یہِ کیٛاہ کَرِ أمِس ییٚلہِ بِچارَس عزتَس پٮ۪ٹھ ووت أمِس ییٚلہِ زُوَس پٮ۪ٹھ ووت أمِس کٔرٕکھ بے عزتی أمِس کوٚرُکھ دِتُکھ نہٕ کار کرنہٕ أمِس وٲتۍ 20 ؤری نیٚبرٕ کار کران آز چھُس نوٚوُے دٔنٛدٕر وَنان یِم ییٚتہِ وۄنۍ لُکھ چھِ یِم کیٛاہ سونٛچان یہِ تہِ چھُو مےٚ تۄہہِ ووٚنمُت یِم ٹوٗرِسٹ اورٕ یِوان چھِ ییٚمیُک آزٕ تمام ہوڈِنٛگن پٮ۪ٹھ کھسان چھِ ییٖتیٛاہ کَرور ٹوٗرِسٹ آے تِم چھا ییٚتہِ کَرور بوٚد رۄپیہِ خرچاوان تِم کَم چھِ ییٚتہِ آو نہٕ تیوٗت طوٗفانا ووٚتھ نہٕ ییٚتہِ ییٖتیٛاہ أسۍ برونٛٹھ 80s منٛز 70s منٛز 60s منٛز رۄپے ٹوٗرِزم منٛز کَڑان ٲسۍ تیوٗت چھِنہٕ أسۍ آز کَڑان وَلہٕ چھُ ٹوٗرِسٹ فلو چھُ واریاہ سوٚر یَتھ پٮ۪ٹھ أسۍ مُنحصِر بَنٲیِکھ سُہ تہِ دِتُکھ نہٕ کِہیٖنۍ یہِ اَسہِ پَنُن اوس سُہ تہِ کھیوٚو نٔتیٖجہٕ کیٛاہ گوٚو اِقتِصٲدی بحران آو وۄنۍ اِقتِصٲدی بحران آو اَتھ منٛز چھُ قوم پَتھ تہِ گژھان اَتھ منٛز چھُ قوم بیرا رٔوی منٛز تہِ مُبتلا گژھان ییٚمِس ماجہِ نہٕ شامَن
शुरन बत आसि कहीं खानदार आस न हेकान पालित यह क्या कर यमिस कोर न पन अखराजात पूर आसन गसान यमिस न स्कूल फीस बन यमिस मोज कैंसरस मज आस तमिस आस न दवा फुल बनान मोल आस मूदमुत कूर छ अख बय छ ज यह क्या कर अमिस कस वत बह वन यम छ धकेलान मगर यम सात वत यमै आज रोज वह क्या कर इंसान अकिस कौमस सह इथे कन सियासी बहरान इक्तसादी बहरान इज्तिमाई बहरान ये बहरान वह बहरान टैकल कर ये वत वह क्या कर पे बेरारवी पे सुबह किस जहाज़स मज कोर सप्लाई गसान शामन पे अड़ पे ख्वाहिश सान करान अड़ मजबूर गसान नेब्रिमेन स्टेटन मज कशिर लड़कह क्यों कोर क्या करान क्या हम गम अस गस रोपये दह बन यम रोपये दह वत गई बंद वह क्या करान तलीमी लिहाज तम पत इक्तसादी लिहाज गई पथ फिक्री लिहाज तम पत मनफातुल आमक चीज तम तन खराब बदल कह चीज लड़कुस रात कर अकिस जाय पे फोन जनाब सुबह कोरुत यह जिक्र रचना दोपस क्या दोपन कथ मज द्राय पोस्ट सानि इलाक न लगन दोपस क्या 40% ओपन मेरिट बाकी तुम वो हसरत क्या कत तावनस लगिक मसलन दिमो बह मिसाल हाल नीजो तुम मिसाल वलो अत मज कह हकीकत मगर नीजो तुम मिसाल कशुर पर्न कशुर यह पर्नाउन अमुक मास्टर लागुन ठीक यह मास्टर कुस लगे कॉमन सेंस मास्टर कुस लगे मास्टर लगे सह यस कशुर पोर्मुत यम कशुर अगर कशुर पर ठीक यह क्या ज्यादा समझित कि अगर मसलन बे मुल्कुक बे स्टेटुक कशुर पर अकल वनान अगर कशुर तह मास्टर लागुन तो ये तह कशर परमित लिखमित यमो यह कश्मीरी पोर्मुत कशर जबान पर्मज यह पोस्ट गोस यमन मह यमन दिन अत बनोक कैटेगरी कैटेगरी अनिक तथ मज कशर कह तथ मज कशर तथ मज जमिक तथ मज गुजर तथ मज तिमन क्या करो इंसान सोचनस पे कुछ मजबूर अगर अमिस कशर पर्न खतर मास्टर बनन जमिक कित पर्न अमिस वन कशीर मज नसा पर्नावन वोल कहन वन हसा कम कैसा तगान मसलन जम किस दिल हिंदिस फलान ठीक ये अनवन क्या कुन जाए कह सीट मगर कशीर मज मौजूद फाइलन मज क्या प्रपोजल्स क्या पॉलिसीज क्या आयल तो वर कर आम इंसान कर तरह फिक्र नौकरी हूं लिस्ट द्राव हथ नफरों मज 40 ओपन मेरिट 60 तम कैटेगरी मकलो काबिल मकलो बह कित वन पे नेचुरस पे वरिस कर मेहनत सह कुन गाँवस मज देहातस मज तक सर्टिफिकेट मे वीजा मेहनत कर वन अगर बह मेहनत कर पे क्या अगर 90% मार्क्स 95% और 50% सुन पोस्ट रोज कारोबार वो बस मसला पर्नस हेको यह मसला वह इन्फाक गि वन कत करो अत पे यह माहौल खराब अमिक असर रात वीडियो नेचुर लाया ये प्रत जुमहस मज प्रत मस्जिद मज तबलीग तो नमाज गसान खुदा बेहतर मेंटली डिप्रेशन कुछ मुसीबत क्या दलील ये केस गई वारिया मे बाजी चीज हेकान वन बाजी चीज हेकान वन इंसान कर इस्लाम सिस्टम तुम वन असल पे खर्च पे पोस सह तमिस जरूरत सारी पकन
सारी की जिंदगी का लोग प्रथा छो तम चीज खुदा की ये क्या अकीदत सोचो दिनो कार बात करो सारी चीज को मसला पर भाई हालात ही बने मकसद ये और मानो कि वो उसको शो के टच में तो इशा दुश्मन से किसी दोस्त से किसी ने काम फिक्र कि दरअसल अब आप करें मसला ये वो कोड पर थोड़ा आप रखेंगे मैं बोल रहा हूँ कि कैलेंडर भी आना चाहिए कैलेंडर आप कुछ करें ये बच्चे काम कर सोच ये क्या चल रहा है खुसूसन अवकाश शादी का तो प्रैक्टिस हो गया क्योंकि वो सवाल होते हैं कि कैसे हम ये कैलेंडर का ये मौका के बाद सारे दलील और अब मिशिगन दोन सौ मिलियन आज को होता है Ayetullah Osman, Seyyid-i İsmail, Rahmetullah, Tunca merkez olmasına Su merkez şu, tahtiyatı, nücumi mağdurlarını, hepsi ekspor. Dini tanavuz arasında scientific tanavuz. Timçe kendini kadar, timçe uyuk, azdiman, avukati, şariye. Suçu onu bağlı nazganda, İngiliz, rahnumayı daha, timçe eskara, timçe kadar taşıyıp geldi. Tak calendar açacak. Sanat. Su calendar yüzde cevap kaydı namaz var. Yuhastur çağatsı meclisi olmayı imaniye. Em aknu hali calendar var. Aslında traçor beri us. Asis bana है ये क्या? कुछ आप करने नमाज जाते टाइम उसको है ये क्या टाइम नहीं पता अभी चोर बरी ये करता है यार चुन यू है टाइम I don't want it urgent to करना urgent माइंड पढ़ना मजलिस से बोलवाए इमामियों जिसके अंदर बस इमाम छो जिसके तुम अवकाश शामिल छो सुशुस्से ताज पर की दे एम पर बाकी की मकसद जो दलील कैसे चुमा है एग्जाम की वो या चीज दो ही तो रोज दरोजा पर ऐसे दो पहले ये करो अर्ज एम मुझे जिसके मजलिस को बोलवाए इमामियों कैलेंडर छो Tanavuz mas, böyle suçu çabuk var, azgın bu kadar arası sıçrayan suçu, takriben çoğu kadar suy avkadı şariye mahkemeye namazma, yimo çabuk takbir ama takçının aslı, bazı bir türlü değil, gerçi. Yani namaz kadar böyle, yukarı salat böyle, ve min muazafahum yunfukun kaser. Xulası yine arz bu. التقسيم के तनाव रसूल मुत्तकी खसूसियात ये खसूसियात बयान करा रब्बुल आलमीन का मुत्तकीन च युमिनून बिल-गैब युकीमून सलाह और रज़क़नाहुम युनफिकून खुदायन ये क्या तिमन अता कोरमुत छु तिम च तमज येले जरूरत पे तिम च सो इन्फाक करा वक्त अस्तन इल्म अस्तन आबिरू अस्तन हत्ता ज़ूत आया Başka zorunlu biz. Kun saço sabe quando ponte sobre perto e din üstten söylüyor da İslam'ın din üstesinde basın İslam'ın din söylüyor dünya Allah'ın kararı Allah'ın kararı. Yani siz dois fazla alıyor var. Emir al-Mu'minin sallallahu aleyhi ve sellem farmana agar zuas perkaus yapıyor. Zutu muhtaç ise yine cevap kurduğu olsun. Makam zengin karşılığımız olacak. Agar dines perkamıştı, üstelik yaratıcı zuvas akbeyni devam kılmadıkça, subanın kılmışlar, en kılışı, marifat var. İşte makabey ehl-i şu, Alhamdulillah, için vabasta, sizin fadakine, hemiş vabastarısı. Amin. Fadakleri maşhur, ehl-i beyt arası. Amin. Aşi sabah yapar. Aşi ehl-i beyt maktab, sabah işlama, hem saat gerçekten var. Hem saat gerçekten var. Ne kadar az rivayet, biladeti, imami, और शहादत पर दर्द वाली जिंदगी से जिंदगी ये दर्द वाली जिंदगी लट मोहर बनी
ये जिंदगी सरफ गमस खदमत दीन तो खदमत खल्कुल्लाह जवानी आमुस कुर्बान कर जवानी आमुस इन्फाक क्या ये चोम रोजन अगर दीनस पे पको दीनस गो सारी बुत दीनस खुदा नुकसान पता तुल खुदा तुहस कत मे लगे जरूरत तुहद पुश कत तुहद खून कत तुम आयु तरबियत गोमस मकतब करबला इन्फाक बोड़ करबला बोड़ इन्फाक यानी किस मुतकी इन्फाक किस आखिरी हदस तक कुल अहले बैत अतहार में जिंदगी खुसूसन सय्यदो मौत मता औलाद असहाब पन्सु नामुस कुर्बानी इन्फाक दीन रसूल खुदा से नवाज़ी अमे मकतब पे पढ़े यह माह रजबस खास खास तहकीर सगळे जियारत सारी जियारत सारी विशेषता खुसूसन अज़ादार ये पूर्ण करमस आसिन मातम सराय ये जिंदगी गुजारत आसिन और अमल आसिन और अमल which is your time that belongs which is the belongs other belongs half personal he discovers in terms of two characters you are important I don't know your subject because you challenge नसीब करते भी हर मसमस भी तेरे को खबर मजलूम करबला से ये बच्चों को क्या पता अच्छा नहीं मामा पता है किसको ये साथी खुशी ये कहता सोचो आप बड़े राजा जियारत शरीफ शो नीमय राजा जियारत शरीफ शो मगर खुदा शैतान बंद गुनाहगार ये दिल ये खुदा इस बात में हम साथ हमारा निजाम चला खुदा मान राजा चलो रसूल से जो औलाद युसका जियारत करते ये जियारत करा चाहता है ये दिल भूल खुदा इस नजर आता है आसमान में बादल क्या करते बस शाम जियारत करते इंशाअल्लाह कबूल सोचो नमाज पढ़ने नमाज शायद कबूल की इसका नसीब पारो अस्सलाम वालेकुम इस पहचान से काशी आसना नमाज पढ़ाई वक्त नहीं सुबह क्या है में नमाज पढ़ना चुस इसे चाहे कुर्बानी अगर मुझ कुर्बान गसा शायद सफलत मुमकिन शायद नमाज आसान नहीं अगर खुदा इस मुल्क के ज़मीन को करा अगर खुदा इस मना
Yusuf Trovul Sarzemini Karabağ. उस परवरदिगार इतना मासूम कर क्या कर दस्त करो कि दुआ सरजमीन यत्मस अस्तर फिक्री खुदाई बना जो मिन्ना रज़क़नाहुम यरज़क़ून इला सरजमीन करबला पर तो एक खिताब या हुसैन कल इन्फाक की महता इमाम से जो सुबह आशूरा पर हबीब दिलो मुस्लिम दिलो अकबर दिलो आई कबूल शुक्र मामूली चीज मत इमाम हुसैन फरमा मीट असाकी है खुदाया की चार बार करे बाकी अहले बैत तिमो मत एकस ये निशान पर और आप नजर कर आसमान गोया खुदाया ईश अकबर शबीर आई ईश कासिम ईश अब्दुल्लाह इस नाम शुरू शीर खान को इस खुदाया में कशी मुसीबत आसान क्या छाम छाम तब अनुभव ईद हो हत्ता जनाब ज़ैनब को बुला या ज़ैनब इसी मन से करो ये बोल इसी मन से करो तब क्या बस हमारा कौन चीज तसव्वुर करे खून जो तुम खुदा इसमें लगे अल्लाह हत्ता जनाब ज़ैनब सल्लल्लाहु अलैहि या बिन रवायती युस्मा बैन
हाय हाय सल्लल्लाहु अलैका या अबा अब्दुल्लाह सल्लल्लाहु अलैका या अबा अब्दुल्लाह सल्लल्लाहु अलैका या अबा अब्दुल्लाह या लैतना कुन्ना मअकुम फनफूज फौजन अज़ीमा इलाही बिहक़्क़िल हुसैन व जद्दिही व अबीही व उम्मिही व अख़ीही वल अइम्मतिल मअसूमीन मिन ज़ुर्रियतिही व बनीही अल्लाहुम्मा अज्जिल फ़रज वलियना साहिबज़ ज़मान अल्लाहुम्मा जलना मिन अअवानिही व अंसारिही व मिन शिअतिही व मवालीही अल्लाहुम्मा जलना मिनल मुस्तशहदीन बैन यदैहि इलाही आक़िबत ईमान कर अस अता अज सल्ब ईमान दे नजात अज मौत फुज्जा व सूय क़ज़ा दे नजात अज फितनाए आखिरुज़्ज़मान था उदर अमान निअमात कर फरावान तिजारतन ज़राअतन मकासिबन कर बरकत बरकत ज़मीन आसमान कर रूज़ी बेमारन बख़िश शफ़ा मरीज़न कर मुदावा कर्ज़दारन कर कर्ज़ अदा हवाइज मुल्तमिसीन था रवा खुदावंदा बेहक़ जनाब अली इब्न हुसैन अलैहिस्सलातु वस्सलाम सानन जिस्मानी रूहानी दाजन कर पन्ने लुत्फ़ुक दवा खुदावंदा बेहक़ सय्यदुश शुहदा अलैहिस्सलातु वस्सलाम यम यथ मजलिस मज बेमार छिम नजरन तल बेमार छिमो बेमारो बेमार दारो इल्तिमास कुर्मुत तिमन सारनी कर शिफाए कामिल आजिल अता बे औलादन कर औलाद अता बेरोजगारन कर रोजगार अता हज बैतुल्लाह ज़ियारत कब्र पैगंबर व इम्मतुल मासूमीन कर अस नसीब शफाअत तिहुन कर रूज़ी अज नार जहन्नम दे नजात बिहिश्त कर रूज़ी अज फिशार कब्र अज अज़ाब कब्र दे नजात
खुदावंदा ये सन अदना ताज़ीदारी थाव कबूल अस्करबा ताज़ीदारान व शियायान अबा अब्दुल्ला मशहूर खुदावंदा बेहक जनाब ज़ैनब कुबरा सलामुल्लाह अलैहा इस्लाम व मुसलमानन कर नुसरत व फतह अता फ़लस्तीन के मज़लूमन कर नुसरत व फतह अता खुदावंदा बेहक पैगम्बर अकरम सल्लल्लाहु अलैहि वसल्लम इस्लाम व मुसलमान हिंद दुश्मन का रुख नीस्त नाबूद खुदावंदा इसराइल का रुख नीस्त नाबूद उलमाए आलाम हुज्जतुल इस्लाम आयात इज़ाम मखसूसन आयतुल्लाहुल उज़मा सय्यद अली सिस्तानी थवन बसही व सलामत खुदावंदा बिहक़ अबा अब्दुल्लाह अल हुसैन वली अम्रुल मुस्लिमीन इमाम खामनाई थवन बसही व सलामत कि मन कर उम्र तूलनी बा शरफ व करामत अता जमी मोमिनीन मोमिनात तिम पन्ने जवारस कुनी तक तिमन कर रहमत व मगफिरत मजलिसिन ज़ुकूर व नास तिम पन्ने जवारस कुनी तक तिमन कर रहमत व मगफिरत आग सब करन गरीक दर बहर रहमत खुदावंदा बेहक सय्यदुश शुहदा शुहदाई मुकावमत व सय्यदुश शुहदाई मुकावमत करन गरीक दर बहर रहमत उलमाए आलाम हुज्जतुल इस्लाम आयात इज़ाम ज़विल हकूक असातीद मराजे किराम मखसूसन इमाम खुमैनी करन साकिन दर आला इल्लीन खुदावंदा में हकीर सिन असलाफ मखसूसन जद आला जद अमजद वालिद माजिद में उनते करन साकिन दर आला इल्लीन तिम सारी करगबा मुहम्मद व आले मुहम्मद महशूर कब्र तिहिंज कर पुरनूर रूह तीन कर पन्ने नाम इकराम तो मजलिस सवाब सूत मसरूर बेहुरमत सूरतुल फातिहा।